أنك أيها المسلم لا تسلم ولا تغنم في متابعة الدين وسلوك المحجة إلا باتباع ما كان عليه السلف الصالح. إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا وسيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وأن محمدا عبده ورسوله، صلى الله عليه وآله وأصحابه وسلم. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. أما بعد، فيقول الله تعالى: هن لباس لكم وأنتم لباس لهن. وقال النبي صلى الله عليه وسلم: استوصوا بالنساء خيرا. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ربنا هب لنا من أزواجنا وذرياتنا قرة أعين واجعلنا للمتقين إماما. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. ربنا تقبل منا إنك أنت السميع العليم. اللہ تعالیٰ ہس کُن چھُ بے شمار حمد و ثنا، ییٚمۍ أسۍ نِکہٕ یتھ مبارک مجلسہِ اندر جمع کٔرۍ۔ اللہ تعالیٰ کٔرِن اَسہِ ییٚمہِ مجلسہِ ہٕنٛدِس برکتس اُمیدوار۔ بیٚیہِ دِیِن رۄب اَسہِ ہمیشہِ رٕژن کوٗششن ہُنٛد حصہٕ بننُک توفیق۔ بیٚیہِ دِیِن اَسہِ اللہ تعالیٰ ہمیشہِ رُت بوٗزِتھ پتہٕ سمجھاونُک، پتہٕ عملاونُک توفیق۔ نکاح کِس موقعس پٮ۪ٹھ نصیحت یۄس کران ٲسۍ محمد رسول اللہ صلی اللہ علیہ وسلم، تٔتھۍ چھِ ونان خطبہ نکاح۔ اصلی چھِ زٕ کامہِ انجام یِوان دِنہٕ یتھ مجلسہِ اندر۔ تِمن اندرٕ چھُ اکھ یتھ ونان چھِ ایجاب و قبول، تہٕ دوٚیِم چھُ یہِ یُس أسۍ ونان چھِ خطبہ نکاح۔ اصلی یُس زن نکاح چھُ، سُہ چھُ ایجاب و قبول، تِکیازِ سُہ چھُ شرط نکاحس خٲطرٕ۔ شرطُک مطلب گوٚو کہِ یُس زن انتہٲیی ضروٗری چھُ آسان۔ مثلاً یِتھ پٲٹھۍ نٮ۪مازِ خٲطرٕ أسۍ زانان چھِ، وضوٗ چھُ نٮ۪مازِ خٲطرٕ شرط۔ اگر کانٛہہ انسان دپہِ ہا، "بہٕ پرٕ نٮ۪ماز وضوٗ ورٲے"، أسۍ دپو، "یہِ چھنہٕ نٮ۪مازٕے۔" یِتھے پٲٹھۍ چھُنہٕ سُہ نکاحٕے یتھ نہٕ ایجاب و قبول کرنہٕ یی۔ پتہٕ روٗد یہِ خطبہٕ، یہِ ٲسۍ نکاح کِس موقعس پٮ۪ٹھ نصیحت کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ پتہٕ کمہِ ساتہٕ کمِچ ضروٗرت ٲس آسان، تمہِ مطابق ٲسۍ تِم نصیحت کران۔ مگر اتھ منٛز روزٕ تِم ژور آیات بینات، تِم روزٕ بنیٲدی اہمیت چہِ حامل، یِم زن رسول اکرم صلی اللہ علیہ وسلم عام خطبہٕ چٮ۪ن مجلسن اندر تہِ ٲسۍ پران تہٕ نکاح چٮ۪ن مجلسن اندر تہِ ٲسۍ پران۔ توے چھُ تمام نصیحت گٔے پتہٕ۔ گۄڈٕ گٔے سۄ نصیحت یۄس کٔر محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ سۄ نصیحت یۄس اللہ تعالیٰ ہن تِمن ہیٚچھنٲو کہِ تُہۍ ٲسۍزیو یہِ نصیحت لوٗکن یِتھٮ۪ن موقعن پٮ۪ٹھ کران۔ تِم چھِ تِم ژور آیات شریفہ یِم یتھ نکاح نامس منٛز تہِ چھِ درج آسان۔ یِم چھِ پرٛٮ۪تھ کانٛہہ خطیب تہِ پران ییٚلہِ خطبہ نکاح چھُ آسان۔ وۄنۍ چھُ یہِ تیوٗتاہ بوٚڑ سمندر یِمن ژۄن آیتن منٛز جمع کہِ اگر اکھ انسان 4 ؤری کیٛاہ 40 ؤری، پتہٕ 400 ؤری تہِ لاگہِ، اتہِ چھُ واریاہ خزانہٕ اللہ تعالیٰ ہن نصیحتن ہُنٛد تھوٚومُت یِمن آیات بیناتن منٛز۔ مگر بہٕ کرٕ کینٛژن مختصر لحظاتن منٛز امیُک تۄہہِ معنی مفہوم التماس، تہٕ امہِ پتہٕ یِم زن یتھ موقعس پٮ۪ٹھ اسہِ پزن نکاح کِس بارس منٛز خاص کتھٕ شریعت چہِ رہنمٲیی کے طور پر یاد تھاونہِ، تِمن کُن پھِرٕ بہٕ انشاءاللہ تُہُنٛد توجہ، تہٕ پتہٕ کرو ایجاب و قبول تہٕ بیٚیہِ دعا۔ آیت شریفہ چھےٚ سورۃ النساء چھِ، اتھ منٛز رب فرماوان، "یا ایھا الناس اتقوا ربکم"، اے لوٗکو، تُہۍ کھوٗژِو پننِس پروردگارس۔ الذي خلقكم من نفس واحدة، ییٚمۍ تُہۍ أکِس مٲلِس نِش پٲدٕ کٔرنو، سُہ گوٚو آدم علیہ الصلوۃ والسلام۔ وخلق منها زوجها، بیٚیہِ کوٚرُن تٔمۍ سٕے نِش تٔمۍ سُنٛد بٲژ، یعنی حوا علیہ السلام پٲدٕ۔ وبث منهما رجالا كثيرا ونساء، پتہٕ پھٲلٲوِن تِمن نِش واریاہ اولاد، نیٚچوۍ تہٕ کورِ۔ واتقوا الله الذي تساءلون به، بیٚیہِ کھوٗژِو اللہ تعالیٰ ہس، ییٚمۍ سُنٛد ناو ہٮ۪تھ تُہۍ اکھ أکِس منٛگان چھِو۔ ییٚتنَس چھُ مطلب کہِ رِشتہٕ چھِو منٛگان۔ والارحام، بیٚیہِ ٲسۍزیو تھاوان رِشتن ہُنٛد خیال۔ ان الله كان عليكم رقيبا، بے شک چھُ اللہ تعالیٰ تۄہہِ نگہبان۔ یِتھ پٲٹھۍ تۄہہِ آسیو پانہٕ تہِ سمجھمُت، اتھ آیتس منٛز چھُ اَسہِ اللہ تعالیٰ سٲنۍ اصلیت یاد پاوان کہِ تُہُنٛد اصل یُس چھُ، سُہ چھُ جدِ امجد آدم علیہ الصلوۃ والسلام۔ تُہۍ وٕچھِو، أسۍ چھِ خۄش قسمت۔ واریاہ لوٗکھ چھِ ونان کہِ تِمن ہٕنٛز بُنیاد یُس چھُ، سُہ چھُ وانٛدُر۔ تِم ہسا چھِ وانٛدرس بنیمٕتۍ۔ یہِ چھِ تِہنٛدِ خٲطرٕ قباحت تہِ، یہِ چھِ تِہنٛدِ خٲطرٕ حماقت تہِ۔ مگر الحمدللہ، اَسہِ دیُت اللہ تعالیٰ ہن تیُتھ دیٖن، ییٚلہِ أسۍ پننِس جدِ امجد سُنٛد ذِکِر چھِ کران، أسۍ چھِ ونان آدم علیہ الصلوۃ والسلام۔ أسۍ چھِ أمۍ سٕنٛدِ خٲطرٕ اللہ تعالیٰ ہس درود بیٚیہِ رحمت منٛگان۔ یہِ چھُ اللہ تعالیٰ سُنٛد فضل و کرم، یہِ چھُ شرف أمِس مُسلمانس۔ اَمہِ پتہٕ چھُ یاد اَسہِ پاونہٕ یِوان حوا علیہ السلامن ہٕنٛز، تِہنٛز پیدٲیش کٔر اللہ تعالیٰ ہن آدمس نِشی۔ پتہٕ چھُ یاد یِوان پاونہٕ، ییٚلہِ تِہُنٛد نکاح سپدیو تہٕ اللہ تعالیٰ ہن کٔر تِمن اولادن ہٕنٛز نعمت عطا۔ أسۍ کرو دعا ربس کُن، ییٚتنَسن یِمن نکاح سپدان چھُ، اللہ تعالیٰ کٔرِن یِمن تہِ اولادن ہٕنٛز رٕژ نعمت عطا۔ بیٚیہِ کٔرِن اللہ تعالیٰ سانٮ۪ن بچن تہِ اصلُک ہدایت، یتھ جماعتس تہِ کٔرِن رب العالمین اصلُک ہدایت۔ اَمہِ پتہٕ چھُ رب فرماوان، بیٚیہِ ٲسۍزیو اللہ تعالیٰ ہس کھوژان، ییٚمۍ سُنٛد ناو ہٮ۪تھ تُہۍ اکھ أکِس رِشتہٕ منٛگان چھِو، بیٚیہِ تھٲیزیو رِشتن ہُنٛد خیال۔ چوٗنٛکہِ رِشتہٕ کرُن چھُ، یہِ چھُ اسلامس منٛز اہم، مگر یہِ چھُنہٕ تیوٗت زیادٕ اہم یوٗت رِشتٕچ صحیح پٲروی چھُ زیادٕ اہم۔ یِتھ پٲٹھۍ مثال، تۄہہِ آسیو عام پٲٹھۍ بوٗزمُت کہِ سلام کرٕنۍ حض چھِ سُنت، یہِ آسیو تۄہہِ بوٗزمُت، مگر سلامہِ جواب دیُن حض چھُ فرض، یہِ آسیو تۄہہِ بوٗزمُت عام پٲٹھۍ۔ یِژھٕے ہِش مثال نیٖتو تُہۍ ییٚتنَس، وۄنۍ گژھٕ نہٕ بہٕ تَتھ تفصیٖلَس منٛز، تَمِکۍ ڈِٹیلٕز وَنہٕ نہٕ بہٕ تۄہہِ کینٛہہ، مگر فی الحال مثالہِ خٲطرٕ کَرٕ بہٕ یی عرض، مٲنۍتو تُہۍ یِہوٚے مثال آسہِ نکاح کِس معاملَس منٛز۔ نکاحَس اگر تُہۍ کٲنٛسہِ تہِ ؤنِو کہِ نکاح کیٛاہ چھُ اِسلامَس منٛز مُسلمانَس خٲطرٕ، سُہ دَپہِ تورٕ نکاح حض چھُ سُنت۔ حالانکہ اِسلامَس منٛز چھُ کُنہِ جایہِ یہِ نکاح فرض تہِ آسان۔ تَوَے گژھٕ نہٕ بہٕ زیادٕ ڈِٹیلَس منٛز، مےٚ چھُ وقت واریاہ کم، مےٚ چھُ أڑِسٕے گٲنٛٹَس منٛز کَرٕ بہٕ کوٗشِش کَتھ مۄختصر کَرٕنۍ۔ تہٕ عرض چھُ مےٚ یہِ چیٖز کَرُن کہِ یہِ چھُ، مطلب، ٹھیٖک وَنُن لوٗکَن ہُنٛد کہِ نکاح چھُ سُنت، مگر نکاحٕچ یۄس زَن صحیح پیروی چھےٚ، صحیح اَمِچ حقٕچ ادائیگی چھےٚ، صحیح قدردٲنی یۄس چھےٚ، سۄ چھےٚ فرض۔ وۄنۍ چھُ تۄہہِ پانَس پتہ کہِ سُنت کیٛاہ گوٚو، یہِ چھِ آسان عبادت، مگر فرض چھُ بہرحال تھوٚد، اعلیٰ تہٕ برتر آسان۔ تَوَے چھِ أسۍ وَنان سُنتَس متعلق کہِ یُس یہِ اِنسان کران چھُ، أمِس چھُ میلان واریاہ اجر و ثواب۔ اگر یہِ کرِ نہٕ، أمِس گژھِ واریاہ ثواب ضایع۔ مگر اگر فرضس متعلق أسۍ وَنو، فرض چھُ أمِس لازماً تہٕ حتماً کرُن۔ اگر فرضس منٛز غفلت کٔرٕن، یہِ بنہِ گۄناہ گار، یہِ بنہِ رۄبس نِش عذابُک سزاوار۔ رۄب دِیِن اَسہِ تمام قٕسمہٕ کیو عذابو نِش نجات۔ گوٚو، ییٚتنَس چھُ رۄب اَسہِ یی یاد پاوان کہِ رِشتَن ہُنٛد تھٲیزیو خیال، تِکیٛازِ اللہ تعالیٰ چھُ تۄہہِ وٕچھان۔ اَمِچ کَرو اِنشاءاللہ برونٛٹھ کُنَتھ کَتھ۔ بیٛاکھ آیتِ کریٖمہ، مےٚ کوٚر عرض، کٔژ آیتِ شریٖفہ چھِ یِم؟ ژور۔ دوٚیِم آیتِ شریٖفہ چھِ سورۃ آلِ عمرانٕچ، یَتھ منٛز چھُ اللہ تعالیٰ فرمان، یا ایھا الذین آمنوا اتقوا اللہ، با ایمانو، تُہۍ کھوٗژِو اللہ تعالیٰ ہَس حق تقاتہ، یِتھ پٲٹھۍ کہِ تٔسۍ کھوژنُک چھُ حق۔ ولا تموتن الا وانتم مسلمون۔ بیٚیہِ کٔرۍزیو مرنس تام پننِس مُسلمان آسنس رٲچھ۔ یتھ آیتس منٛز تہِ چھُ اسہِ یِوان وننہٕ کہِ أسۍ گژھِ رۄبس کھوژوٕنۍ آسٕنۍ۔ تُہۍ وٕچھِو، نکاحس تہٕ اتھ چھُ واریاہ واٹھ پانہٕ ؤنۍ۔ اگر بہٕ اکٲے کتھ ییٚتٮ۪تھ تھوڑا مثال وٮ۪ژھناونٕچ کوٗشش کرٕ، سُہ گوٚو یہِ، خانٛدرس پٮ۪ٹھ چھُ انسان واریاہ لِبرٹیٖز نِوان، واریاہ آزٲدی نِوان۔ مطلب، أمِس چھُ گژھان بعضے اخلاق تہِ مٔشِتھ، أمِس چھُ بعضے گژھان مذہب تہِ مٔشِتھ، أمِس چھُ بعضے گژھان قانوٗن تہِ مٔشِتھ۔ حتیٰ کہِ کُنہِ ساتہٕ چھُ یہِ رٮ۪واج چھُ آسان گۄڈَے وۄنۍ رَلہٕ مِلہٕ۔ کینٛہہ رٮ۪واج آسان یِم اِسلامہٕ مُطابق جٲیِز آسان، کینٛہہ آسان تِم یِم اِسلامہٕ مُطابق جٲیِز آسان نہٕ، مگر أمِس چھِ تِم رٮ۪واج تہِ مٔشِتھ گژھان۔ یہِ چھُ تیوٗتاہ برونٛٹھ نیران اَتھ پننہِ، یَتھ أسۍ وَنو، روگردٲنی اندر، رۄب سٕنٛزِ نافرمٲنی اندر۔ یہِ چھُ تِم تِم حرکات کران، یَتھ پٔزۍ پٲٹھۍ پتہٕ وَنان چھِ بعضے حیوان تہِ چھُ منٛدچھان۔ غٲر مُسلمن ہٕنٛز چھَنہٕ کَتھٕے۔ تہٕ یِتھِس موقعس پٮ۪ٹھ چھُ رۄب سُنٛد اَسہِ حُکُم کہِ با ایٖمانو، تُہۍ گٔژھِو اللہ تعالیٰ ہَس کھوژوٕنۍ آسٕنۍ۔ خوشی ہٕنٛدٮ۪ن موقعن پٮ۪ٹھ چھُ اِنسانَس اکثر مٔشِتھ گژھان۔ غم کِس موقعس پٮ۪ٹھ تہِ چھُس رۄبَس کھوژُن مٔشِتھ گژھان، خوشی ہٕنٛدِس موقعس پٮ۪ٹھ تہِ چھُس رۄبَس کھوژُن مٔشِتھ گژھان۔ واریاہ آسِوٕ تۄہہِ بوٗزمُت خانٛدرَن پٮ۪ٹھ، ییٚمہِ ساتہٕ تُہۍ تِمَن ؤنِو، "نہ حظ، یہِ چھُنہٕ ٹھیٖک، یہِ راتَس لاگُن بانٛگہٕ ڈَب، لوٗکَن مُشکِلات کَرٕنۍ، یا یہِ آتش بٲزی کَرٕنۍ، یا یہِ زیادٕ اِسراف، یِم چیٖز نہ حظ چھِنہٕ ٹھیٖک۔" یہِ چھُ اورٕ جواب دِوان، "نہ حظ، یہِ چھُ اَکھ دۄہا یُتھُے۔ ییٚلہِ نہٕ آز کرو، تیٚلہِ کیٛازِ کرو؟" غرض کہِ یہِ چھُ تمام یِم کِتابہٕ ؤٹِتھ تھاوان، یُس مےٚ عرض کوٚر۔ قانوٗن تہِ اگر آسہِ تھوڑا کینٛہہ موافق، تَتھ تہِ تھاوان ؤٹِتھ، اخلاق تہِ تھاوان ؤٹِتھ، شرع تہِ تھاوان ؤٹِتھ، اِنسٲنیت تہِ تھاوان ؤٹِتھ، ہمسایگی تہِ سورُے تھاوان ؤٹِتھ۔ اَمہِ پتہٕ چھُ بنان بالکل یَتھ أسۍ وَنان چھِ بے گنٛڈ۔ أتھۍ موقعس پٮ۪ٹھ چھِ رۄب سٕنٛز أمِس نصیحت، "اتقوا اللہ حق تقاتہ"، ژٕ گژھکھ اللہ تعالیٰ ہَس کھوژوُن آسُن۔ یعنی چون یہِ نکاح یُس چھُ، یہِ نکاح تہِ گژھِ آسُن تٔمِس اِنسان سُنٛد یُس رۄبَس زَن چھُ کھوژوُن۔ أمۍ سٕنٛدِس اَتھ نکاحَس پٮ۪ٹھ گژھِ آسُن طاری اللہ تعالیٰ سُنٛد خوف۔ أمِس چھِ خوشی، اَتھ چھُنہٕ کانٛہہ تہِ شک۔ اَتھ پٮ۪ٹھ چھِ خوشی ہٕنٛدِ اظہارٕ خٲطرٕ کینٛہہ وَتہٕ شریعتن اَسہِ واضح کَرِمَژٕ۔ کھٮ۪ن چٮ۪نَس منٛز ہنا وُسعت کَرٕنۍ چھَس جٲیِز، لوٗکَن اَتھ اندر دعوت دِنۍ چھَس جٲیِز۔ حتیٰ کہِ دُف تہِ اوس بٔچِیَن آمُت وننہٕ طریٖقَس منٛز کہِ دُف تہِ وٲیِو تُہۍ اَتھ پٮ۪ٹھ۔ تَتھ تہِ اوس شریعتَس اندر طریٖقہٕ آمُت اَسہِ دِنہٕ۔ مگر ییٚلہِ یہِ کھیوٚن چیوٚن بنیوو، سُہ کھیوٚن چیوٚن ییٚمہِ سۭتۍ وۄنۍ دَپان چھِ بعض لوٗکھ کہِ چارواین تہِ وۄژھٕ بٮ۪مارِ سون کھیوٚن چیوٚن کھیٚیہِ کھیٚیہِ۔ یِتھَے پٲٹھۍ باقٕے ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ، کٲنٛسہِ اِنسانَس چھُ نفرَن مثلاً 10 یا 20 دعوت کرنَس سُنٛد طاقت۔ ییٚمہِ ساتہٕ یہِ واتان چھُ سٲرسٕے علاقَس، اَمہِ پَتہٕ چھُ دَپان، "نہ سا، مےٚ چھُ ہُتٮ۪ن تہٕ ییٖتٮ۪ن پرٛژھُن۔" گوٚو، یہِ چھُ تِم رسوم و رواج، تۄہہِ آسیو بوٗزمُت پانہٕ تِمَن لوٗکَن ہُنٛد، یِم زَن دَپان چھِ، "مےٚ حظ چھُ بینکُک قرض۔" دَپوس، "کیٛازِ؟" دَپہِ، "مےٚ حظ اوس خانٛدر۔" دَپوس، "ژےٚ کیٛاہ اوسُے کَرُن؟" "مےٚ حظ اوس کَرُن ولیٖمہ۔" "ولیٖمہ کیٛازِ اوسُے ژےٚ کَرُن؟" "سُہ حظ چھُ سُنت۔" وۄنۍ ؤنۍتو مےٚ تُہۍ پانے، ولیٖمُک سُنت کرنہٕ خٲطرٕ چھا بینک کِس تتھ سوٗدی لین دینس منٛز وسُن صحیح، یتھ لعنت کٔر رسول اکرم صلی اللہ علیہ وسلم؟ یہِ آسیا صحیح أمِس انسانس خٲطرٕ؟ أمِس چھا رۄبن یہِ اجازت دیُتمُت؟ حتیٰ کہِ المیہ چھُ یہِ کہِ ییٚتہِ چھِ بعض لوٗکھ پننٮ۪ن امواتن دعایہِ مغفرت، یتھ تِم ونان چھِ فاتحہ، فاتحہ کرنس خٲطرٕ تہِ بینکس یہِ حظ یہِ سوٗدُک یہِ حظ یہِ قرضہٕ ہٮ۪وان۔ یہِ چھُ المیہ سانہِ سونچُک۔ بہرحال، رۄب سُنٛد فرماوُن، "اتقوا اللہ حق تقاتہ۔" ژٕ گوٚژھکھ اللہ تعالیٰ ہس کھوژوُن آسُن پننِس اتھ نکاحس اندر تہِ، ژٕ گوٚژھکھ اللہ تعالیٰ ہس پرٛٮ۪تھ کُنہِ حالتس اندر کھوژوُن آسُن، یوٚتامتھ کہِ ژےٚ زندگی پوشوٕنۍ چھےٚ۔ رۄبس منٛگو أسۍ یہِ، رۄب دِیِن اسہِ تٔمِسٕے احکم الحاکمینس کھوژنُک توفیق۔ امہِ پتہٕ چھِ زٕ آیات، یِم زن سورۃ الاحزابس منٛز چھِ۔ نکاح کِس موقعس پٮ۪ٹھ ٲسۍ یِم تہِ پران، محمد رسول اللہ صلی اللہ علیہ وسلم۔ یا ایھا الذین آمنوا اتقوا اللہ وقولوا قولا سدیدا۔ با ایمانو، تُہۍ کھوژِو اللہ تعالیٰ ہس، بیٚیہِ ٲسۍزیو سیٚز کتھ کران، صحیح تہٕ مضبوٗط کلام ٲسۍزیو کران۔ بار بار چھُس بہٕ نکاحچٮ۪ن مجلسن منٛز عرض کران، ساروی کھۄتہٕ زیادٕ اپُز چھِ أسۍ ونان خانٛدرن منٛز، رشتن منٛز۔ تُہۍ پرٛژھِو، تُہۍ وٕچھِو لوٗکن اندر، وٕچھِو تُہۍ کیٛاہ حال چھُ۔ پتہٕ یِم زن اثرات چھِ اتھ رشتس پٮ۪ٹھ پٮ۪وان، منفی اثرات پٮ۪وان، تتھ چھُ وجہ آسان کہِ وننہٕ آسان آمُت اکھ، حقیٖقت آسان بیٛاکھ۔ ییٚلہِ کہِ زن رۄب بوٚڑ اصوٗل آسہِ بیان کران کامیٲبی ہُنٛد، فرمان، تُہۍ ٲسِو سیٚز تہٕ پوٚز کتھ کران۔ تمیُک فٲیدٕ کران رۄب بیان، فرمان، "یصلح لکم اعمالکم۔" ییٚلہِ تُہۍ سیوٚد تہٕ پوٚز ؤنِو، اللہ تعالیٰ دی تُہنٛزن کامٮ۪ن سیٚزر، "ویغفر لکم ذنوبکم"، بیٚیہِ کرِ اللہ تعالیٰ تُہنٛدٮ۪ن گۄنہن مغفرت۔ رۄبس منٛگو، رۄب کٔرِنۍ یتھ جماعتس تہِ مغفرت۔ امہِ پتہٕ فرماوان رۄب، "ومن یطع اللہ ورسولہ فقد فاز فوزا عظیما۔" اگر أکِس انسانس یِژٕے کتھ سمجھ یی، یُس رۄب یہِ فرماوان چھُ، "ومن یطع اللہ ورسولہ فقد فاز فوزا عظیما"، گوٚو مطلب کہِ أمِس آو انشاءاللہ خطبہ نکاح سمجھ۔ اگر نہٕ أمِس یہِ آیتِ کریٖمُک حصہٕ سمجھ آو، یہِ چھُ بیٚہان یِمن مجلسن منٛز، بعضے چھِ 60 ؤری آسان گٔمٕتۍ، 70 ؤری آسان گٔمٕتۍ، مگر خطبہ نکاح چھُس نہٕ سمجھ آمُت۔ اتھ آیتس اندر کیٛاہ چھُ اتھ حصس منٛز اللہ تعالیٰ فرماوان؟ بہٕ چھُس اکثر یہِ مثالہِ سۭتۍ سمجھاوان۔ مےٚ نِش آیہِ اَکہِ وِزِ اکھ خاتوٗن اکھ، دوٚپُن، "مےٚ حظ چھُ بچس نکاح، اَتہِ حظ کوٚروٕ دُعا۔" چھِ مٲلِس ماجہِ یِہوٚے فِکر آسان۔ مےٚ دوٚپ، "وَن سا، کیٛاہ دُعا چھُ کَرُن؟" دوٚپُن، "دُعا حظ کٔرۍزیو، سٲری گٔژھِم نیرٕنۍ خۄش تہٕ خۄشحال۔" یی چھِنہٕ حظ آسان؟ مٲلِس ماجہِ کیٛاہ چھِ فِکر آسان؟ کوٗر ٲسۍتَنَس یا نیٚچوٗ، نکاح ییٚمہِ ساتہٕ آسان، اَمہِ پَتہٕ چھِ أمِس فِکر آسان، سٲری گٔژھِم نیرٕنۍ خۄش تہٕ خۄشحال۔ گوٚو، بہٕ چھُس سمجھان کہِ اگر مےٚ زیادٕ لوٗکھ خۄش گژھن، بہٕ گوٚوس تیٚلہِ کامیاب۔ مےٚ ووٚن أمِس خاتوٗنہِ، مےٚ ووٚن اَمہِ ساتہٕ أمِس تھوڑا ہٹ کے جواب، مےٚ دوٚپُس، بہٕ کرٕ ہا یہِ دُعا، مگر یہِ دُعا گژھِ نہٕ قبوٗلٕے۔ دوٚپمَس، یہِ دُعا گژھِ نہٕ قبوٗل۔ عام پٲٹھۍ اگر تُہۍ ؤنِو مولوِیَس یہِ دُعا کَرُن، سُہ دَپہِ، اَدٕ کیٛاہ، بسم اللہ۔ مگر مےٚ دوٚپمَس، یہِ دُعا گژھِ نہٕ قبوٗل۔ کیٛازِ گژھِ نہٕ یہِ دُعا قبوٗل؟ تِکیٛازِ اَتھ چھُ جواب دِوان اَکھ صحابہٕ صٲب، رسول اکرم صلی اللہ علیہ وسلم ہُنٛد ساتھی، تٔمِس اوس ناو عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ۔ تۄہہِ آسیو بوٗزمُت تٔمۍ سُنٛد ناو بار بار۔ یہِ اوس جلیل القدر صحابی۔ یہِ چھُ فرماوان، ارضاء الناس غایة لا تدرک۔ فرمان، لوٗکھ خۄش کرُن چھُ انسانس سُہ اکھ مقصدا یُس نہٕ حٲصلٕے گژھِ۔ اکھ انسان، مثلاً تُہۍ نِیِو خاندرٕچی مثال، پتہٕ کٔرِو تُہۍ پننہِ جایہِ تصورس منٛز کانٛہہ سُہ خاندرا یُس تۄہہِ پننہِ زندگی منٛز ساروی کھۄتہٕ بوٚڑ خاندر وٕچھمُت آسہِ، یتھ پٮ۪ٹھ نہٕ وۄتھن کوٚچھ آسن، تِکیازِ تُہۍ وٕچھِو واریاہ لوٗکن کیٛاہ چھُ، تِہنٛز زندگی چھِ دۄن حصن منٛز گژھان تقسیٖم۔ 30 ؤرین چھُ سُہ زینان، کوٚرُن خاندر، پتہٕ چھُ بیٚیہِ 30 ؤرین قرضہٕ نکھٕ والان، وُمبٕر چھِ أمِس أتھۍ خاندرس سۭتۍ گژھان۔ یہِ چھُ تِمو زندگی ہُنٛد مقصد بنوومُت خاندرس خٲطرٕ رۄپیہِ خرچاونہِ۔ بہرحال، یُتھُے کانٛہہ مثالا نِیِو تُہۍ، یِم نہٕ وۄتھن کوٚچھ آسن پانس تھٲومٕتۍ، تیُتھ خاندرا آسہِ تٔمۍ کوٚرمُت۔ پتہٕ کٔرِو، سوٗنٛچِو تُہۍ پننہِ جایہِ أکِس نۄقطس پٮ۪ٹھ، کیٛاہ یِم لوٗکھ تور سالس آمٕتۍ ٲسۍ، تِم آسنہٕ سٲری درٛامٕتۍ خۄشحال؟ تِم آسنہٕ سٲری درٛامٕتۍ مطمئن؟ اَسہِ بوٗز ییٚتہِ یہِ تہِ سرینگرس منٛز کہِ کٲنٛسہِ آیہِ سالر، تٔمۍ دیُت بتہٕ ہن، بیٚیہِ دیُتُن 1000 رۄپیہِ۔ بیٛاکھ ووٚتھ، تٔمۍ دیُت 1 پونٛڈ ہن أکِس أکِس سالرس۔ وۄنۍ کٔرۍتو تُہۍ پانے تصور، ییٚمۍ پونٛڈ ہن دِژ 30,000 رۄپیہِ دِتِکھ، بیٚیہِ دیُتُن یہِ بتہٕ ہن، چاہے وۄنۍ 1000 کیٛاہ آسہِ تتھ تہِ لوٚگمُت، گوٚو یہِ تہِ دیُتُن۔ تۄہہِ چھا باسان تتہِ آسن سٲری درٛامٕتۍ، ہیو، یتھ ییٖتِس پونٛڈس کیٛاہ کرو؟ وہ نہیں ہے۔ واریاہ آسن تتہِ تِم دپان شِکس لد، 1 پونٛڈ، یہِ کیٛاہ نا بۄکسہٕ ہن تھٲوِتھ، پونٛڈٕ درجن تھٲوِتھ ہن۔ وۄنۍ اگر درجن تھایہِ، امہِ پتہٕ وۄتھنس پتہٕ بوٚڑ پہن بۄکسا بنیوس نا امہِ کھۄتہٕ، تِکیازِ یہِ فرمو رسول اکرم صلی اللہ علیہ وسلم۔ فرموکھ أمِس ابن آدم، یعنی انسان سٕنٛز مثال چھِ، أمِس دیٖتو تُہۍ سۄنہٕ سٕنٛز وادی، یعنی یہِ چھُ پہاڑ یورٕ تہِ، یورٕ تہِ پہاڑ، یہِ چھُ بٔرِتھ سۄنہٕ سۭتۍ۔ اگر تۄہہِ ونو، یہِ ہسا چھُ 2 کلوٗمیٹر، 3 کلوٗمیٹر پہاڑ بوٚڑ، یہِ ہسا چھُ سۄن۔ یورٕ تہِ چھُ 2-3 کلوٗمیٹر پہاڑ بوٚڑ، یہِ تہِ حض چھُ سۄن۔ منٛزٕ چھُ یہِ بٔرِتھ سۄنہٕ سۭتۍ۔ رَٹ سا، یہِ گوٚوُے ژےٚ۔ انسانس گوٚژھ یہِ ٹینشن وۄتھُن، ییٖتِس سۄنس کیٛاہ کرٕ بہٕ، بہٕ کر خرچاوٕ یہِ؟ مگر رسول اکرم صلی اللہ علیہ وسلم فرماوان، أمِس وۄتھِ نہٕ یہِ ٹینشن کہِ بہٕ کیٛاہ کرٕ ییٖتِس۔ لَيَتَمَنَّى أَنْ يَكُونَ لَهُ مَعَهُ الثَّانِيَةُ، یہِ دپہِ دوٚیِم وادی کتہِ؟ کیٛاہ ونہِ؟ دوٚیِم وادی کتہِ؟ گوٚو أمِس چھُ باسان یہِ ہن کم۔ وۄنۍ دٔپِس، اسا رَٹ سا، وۄنۍ چھے فلٲنۍ جایہِ دوٚیِم وادی، سۄ تہِ گٔیے چٲنۍ۔ فرمووُکھ، لَيَتَمَنَّى أَنْ يَكُونَ لَهُ مَعَهُ الثَّالِثُ، دپہِ ترٛیٚیِم وادی کتہِ؟ امہِ پتہٕ وٕچھِو کِژھ خبر دِژ رسول اکرم صلی اللہ علیہ وسلم۔ یہِ چھُ تِمن لوٗکن ہٕنٛدِ خٲطرٕ سبق، یِم رۄبس ناراض کٔرِتھ چھِ لوٗکن یژھان رٲضۍ کرُن۔ امہِ پتہٕ تِم فرماوان، وَلَا يَمْلَأُ جَوْفَ ابْنِ آدَمَ إِلَّا التُّرَابُ۔ اگر ژٕ أمِس انسان سٕنٛز یٔڈ لوٚگُکھ برنہِ، ژٕ دپکھ، مےٚ گٔژھ ییٚمِس نفرس یٔڈ یِنۍ، یہِ تھٲوۍ زِ یاد، أمِس انسان سٕنٛز یٔڈ چھےٚ نہٕ میٚژِ ورٲے کُنی سۭتۍ برنہٕ یِوان۔ کۄس میٚژ؟ سۄ گٔے قبرِ ہٕنٛز میٚژ۔ یہِ چھَنہٕ بیٚکہِ سٕنٛز مثال، یہِ چھِ اَسہِ پانس متعلق تہِ مثال۔ گوٚو، اگر أسۍ پننہِ نفسٕچ تہِ کتھ کرو، یٔڈ یی أکِس انسانس صرف قبرِ ہٕنٛزِ میٚژِ سۭتۍ۔ بس، تمہِ پتہٕ آسہِ نہٕ حلمہِ مزید، بس تتہِ نسن گژھِ پتہٕ أمِس انسانس خاموشی۔ توٚتامَتھ چھُ أمۍ سُنٛد یِہوٚے حلمہِ مزید، حلمہِ مزید، یعنی بیٚیہِ چھُ یا کینٛہہ، بیٚیہِ چھُ یا کینٛہہ۔ تُہۍ وٕچھِو یتھ زمانس منٛز کوٗتاہ جہیز چھُ یِوان دِنہٕ، تمہِ باوجوٗد تہِ وٕچھِو تُہۍ کورٮ۪ن ہٕنٛز خودکُشی یا کورٮ۪ن ہٕنٛدۍ قتل، سُہ تہِ چھُو تُہۍ وٕچھان سلسلہٕ جاری و ساری۔ اس لیے یِہوٚے چھُ اَسہِ ثٲبت کران فرمانِ محمد رسول اللہ صلی اللہ علیہ وسلم کہِ تِمو فرمو، أمِس اِنسانَس چھَنہٕ قبرِ ہٕنٛزِ میٚژِ ورٲے بیٚیہِ کُنہِ چیٖزٕ سۭتۍ یٔڈ یِوان۔ یِہوٚے اوسُس بہٕ أمِس خاتوٗنہِ عرض کران کہِ یُس ژٕ دپان چھکھ سٲری گٔژھِم نیرٕنۍ خۄش تہٕ خۄشحال، سُہ گژھِ نہٕ دُنیاہَس منٛز حٲصِل۔ اچھا، وۄنۍ چھُ مسلہٕ، وۄنۍ مانو أسۍ، اَسہِ ہسا گوٚو سورُے علاقہٕ خۄش۔ کیٛاہ سۄ چھا سانہِ کامیٲبی ہٕنٛز ضمانت؟ یی چھُ رب العالمین یتھ خطبہ نکاح کِس اتھ آیتِ کریمس منٛز فرماوان۔ یہِ یُتھ مےٚ مولوی صٲبس خٲطرٕ چھُ، تیُتھُے چھُ تُہنٛدِ خٲطرٕ تہِ، تِکیازِ تُہۍ تہِ مُسلمان، الحمدللہ، بہٕ تہِ مُسلمان، یُتھُے تیُتھُے۔ اس لیے امہِ اعتبار ییٚلہِ أسۍ وٕچھو، اتھ منٛز کیٛاہ خبر چھِ؟ خبر چھِ یہِ، وَمَن يُطِعِ اللَّهَ وَرَسُولَهُ، اے نکاح کرن والیا، اے رشتہٕ کرن والیا، اے لوٗکن ہٕنٛزن غلط ڈیمانڈن پٮ۪ٹھ تِمن لبیک کرن والیا، لوٗکن ہٕنٛدٮ۪ن غلط مشورن پٮ۪ٹھ پکن والیا، ومن یطع اللہ ورسولہ، برادری ہُنٛد لحاظ رچھنہٕ سۭتۍ چھُنہٕ کامیاب گژھان انسان۔ یا خاندارنہِ ہٕنٛز غلط فرمٲیش آیس، یا اولادن ہٕنٛز غلط فرمٲیش آیس، یا ہمساین ہٕنٛز غلط فرمٲیش آیس، یا دوستن ہٕنٛز غلط فرمٲیش آیس، امہِ پتہٕ دپ نہ حض، فلٲنۍ گٔیوم نا روٗشِتھ اگر نہٕ بہٕ أمۍ سُنٛد مانہٕ ہا۔ مگر رب چھُس فرمان، یہِ چھے نہٕ کامیٲبی۔ ومن یطع اللہ ورسولہ، یُس اللہ تعالیٰ سُنٛد مانہِ، بیٚیہِ تٔمۍ سٕنٛدِس رسول صلی اللہ علیہ وسلم، فقد فاز فوزا عظیما، تٔمی لٔب بٔڑ کامیٲبی۔ گوٚو، یہِ چھُنہٕ ڈِپینڈ یتھ پٮ۪ٹھ کہِ ژےٚ کۭتیاہ لوٗکھ چھِ واہ واہ کران، یہِ چھُ ڈِپینڈ یتھ پٮ۪ٹھ کہِ اتھ رشتس منٛز کوٗتاہ چھُے ژےٚ اللہ تعالیٰ سُنٛد مونمُت، بیٚیہِ ژےٚ کوٗتاہ چھُے محمد رسول اللہ صلی اللہ علیہ وسلم مونمُت۔ مےٚ پیٚیہِ ییٚتنَس مثال اکھ یاد۔ تُہۍ وٕچھِو، بہٕ آس، مےٚ پرُژھ یِمن، آز چھا رۄخصتی تہِ؟ دوٚپُکھ، نہ حض، یہِ چھُ نِکہٕے یوت۔ حالانکہ یُس زن یہِ فنکشن چھےٚ، مےٚ چھُ پننِسٕے رشتس اندر پتہ أکِس گرٕ سُنٛد، بہٕ ونہٕ نہٕ وۄپرن ہٕنٛز دٔلیٖل۔ یِمو کٔر اَکہِ وِزِ یِتھَے پٲٹھۍ نِشٲنۍ، مےٚ دوٚپُکھ، کوٗتاہ لوٚگوُ خرچہٕ؟ دوٚپُکھ، 9 لچھ رۄپیہِ۔ کوٗتاہ؟ مےٚ دوٚپُکھ، نِکاح پوٚروٕ؟ دوٚپُکھ، نہ۔ مےٚ دوٚپمَکھ، اَکھ گوٚو 9 لچھ ضایع۔ دوٚیِم چیٖز، وۄنۍ اگر ضایع گژھان، سُہ اوسوُ مُبارک، مگر تِم 9 لچھ چھِو تۄہہِ وبال تُہنٛزِ گردنہِ پٮ۪ٹھ۔ دوٚپُکھ، کیٛازِ؟ مےٚ دوٚپُکھ، تِم ترٛٲیِو تُہۍ غلط رسمن تہٕ رٮ۪واجن پٮ۪ٹھ۔ یہِ کتھ کِتابہِ منٛز اوس تۄہہِ رسول اکرم صلی اللہ علیہ وسلم رہنمٲیی کٔرمٕژ؟ تۄہہِ آسیو وٕچھمُت، نِشانٮ۪ن پٮ۪ٹھ چھُ بعض لوٗکھ تیوٗت لاگان، یوٗت یورٕ کَنۍ 10 خاندرن پٮ۪ٹھ اکھ انسان ہیٚکہِ اعتدالہٕ سان خرٕچ کٔرِتھ۔ کھودا پہاڑ نکلا چوہا، دٔپِو، کوٚروٕ کیٛاہ؟ کِہیٖنۍ۔ اچھا، امہِ پتہٕ ییٚلہِ أسۍ وٕچھان چھِ نکاح، نکاح برونٛٹھ کرُن، اگر امِچ ضروٗرت آسہِ، تہِ کوٚر رسول اکرم صلی اللہ علیہ وسلم۔ عائشہ صدیقہ رضی اللہ تعالیٰ عنہا سۭتۍ تِہُنٛد نکاح، سُہ اوس رۄخصتی برونٛٹھ 3 ؤری۔ گوٚو، اگر نکاح سۭتۍ چھِ یہِ فنکشن رَتہِ کھسان، تُہۍ وٕچھِو، تماشہٕ کیٛاہ چھُ سٲنِس سماجس منٛز؟ تماشہٕ چھُ یہِ چیٖز کہِ واریاہ لوٗکھ یِن مشورٕ ہٮ۪تھ، نہ حض اَمہِ دۄہ کٔرۍ زِ ہُہ، نہ حض اَمہِ دۄہ کٔرۍ زِ یہِ، نہ حض اَمہِ دۄہ کٔرۍ زِ یہِ۔ وۄنۍ اگر بے ادبی کٲنٛسہِ ژوٚل نیٖرِتھ، نکاح تہِ حض پٔرۍ زِ، أمِس وٕچھن سٲری دۄہ، کیٛاہ گوٚوُے ژےٚ؟ ہے، وۄنۍ کُس چار ووٚتھ؟ ہے، پتہٕ بوزو۔ اچھا، اَمہِ پتہٕ کیٛاہ؟ نکاح، یُس زن عقدِ نکاح یہِ وٕنکیٚس سپدان، تۄہہِ چھُ سارنٕے پتہ، یُس زن یہِ بچہِ چھُ، یہِ بچی چھےٚ، یِہٕنٛز یہِ رِلیشن اوٚتام چھےٚ یی نہٕ۔ وۄنۍ ییٚلہِ نکاح گوٚو، وۄنۍ بنیو یہِ حلال رشتہٕ، الحمدللہ۔ وۄنۍ چھُ عُرف، یتھ أسۍ ونان چھِ ٹریڈِشن، ٹریڈِشن اعتبار چھُ یِمن آسان احتیاط کرُن، یوٚتامَتھ کہِ رۄخصتی چھےٚ گژھان، نتہٕ چھِ یِم شرعن بٲژ زٕ بنان۔ مگر تتھ بجایہِ ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ، تُہۍ لٲگۍتو کرور واد رۄپیہِ نِشانٮ۪ن پٮ۪ٹھ۔ اکھ گوٚو گۄڈٕنیتھٕے تِم خرافاتن منٛز، دوٚیِم گوٚو یہِ کہِ حرام چھُ حرامٕے، حلال بنیو نہٕ، حرام بنیو نہٕ وۄنۍ حلال، یا رشتہٕ بنیو نہٕ وۄنۍ حلال۔ یہِ صورت حال چھِ۔ اتہِ نسن ترِ اَسہِ فکرِ کہِ أسۍ کپٲرۍ کِنتھ چھِ پکان۔ سٲری یِم مشورٕ دِوان رسمن تہٕ رٮ۪واجن ہٕنٛدۍ، تتھ دپان، وٕچھ حض، یہِ چھُ تگن گوٚر۔ یُس دپہِ نکاح پر، تٔمِس دپان، ہے، وٕچھ حض، ژےٚ ٲسٕے نا امہِ ورٲے بیٚیہِ کانٛہہ کتھا وۄنۍ؟ اس لیے عرض چھُ مےٚ یہِ چیٖز کرُن یتھ موقعس پٮ۪ٹھ کہِ رۄبہٕ سُنٛد فرماوُن، کامیٲبی ہٕنٛز وتھ، سۄ چھنہٕ نہ لوٗکن ہٕنٛدِس واہ واہس منٛز، نہ چھےٚ سۄ دیکھا دیکھی اندر، نہ چھےٚ سۄ مقابلہ آرٲیی منٛز، سۄ چھےٚ رۄبہٕ سٕنٛدِس ماننس منٛز، بیٚیہِ رسول اکرم صلی اللہ علیہ وسلم سٕنٛزِ فرمان بردٲری منٛز۔ سۄ کِتھ پٲٹھۍ یی سانٮ۪ن رشتن منٛز؟ سۄ کِتھ پٲٹھۍ یی سانٮ۪ن رشتن منٛز؟ تہِ کرنہٕ، تہِ زاننہٕ خٲطرٕ چھِ ضروٗرت آسان، خاص کر یِم زن ییٚتٮ۪تھ یِم بچہِ بوزان چھِ، أکِس انسانس ییٚلہِ رشتہٕ کرُن چھُ، وٕچھِو عجیٖب کیٛاہ چھُ۔ تۄہہِ آسیو عادتن وٕچھمُت، ییٚلہِ تُہۍ گژھان چھِو مہراز سالس، یُس زن ییٚتہِ بیٛاکھ اکھ رٮ۪واج چھُ، امہِ پتہٕ چھُ گژھان لاسٹس وۄنۍ تمام محلن تہِ چھُ آسان کھیوٚمُت، تمام رٮ۪واج تہِ چھِ آسان اندیمٕتۍ، وۄنۍ چھُ مولوی صٲب دِوان خطبہٕ۔ سُہ خطبہٕ چھُ اکثر آسان نٮ۪صٕف رٲژ۔ امہِ پتہٕ چھِ آسان وۄنۍ ہُم سٲری، یتھ أسۍ ونان چھِ کنڈٮ۪ن پٮ۪ٹھ، ٹٮ۪نڈٮ۪ن پٮ۪ٹھ نہٕ کینٛہہ، کنڈٮ۪ن پٮ۪ٹھ، کہِ أسۍ کر ژلو۔ یہِ چھِ آسان امہِ ساری رشتٕچ ٲخری کٲم۔ امہِ خطبہ نکاح منٛز کیٛاہ نیرِ تِہنٛدِ خٲطرٕ؟ وۄنۍ اکھ نصیحت ہیٚکہِ ہا توتہِ نیٖرِتھ، سُہ گوٚو کہِ یہِ جوان بیٚیہِ یہِ بٔچی، یِمن میلہِ ہا رٕژ تربیت، مگر نہ چھُ تِمن سُہ پانہٕ بوزنُک غرض آسان، تہٕ نہ چھُ پتہٕ بوزناون وول تہِ چھُ پتہٕ نِباونس پٮ۪ٹھٕے آسان۔ بہرحال، یُس زن اتھ خٲطرٕ صحیح طریٖقہٕ چھُ، سُہ چھُ ییٚلہِ أمِس بچس، أمِس بچی ییٚلہِ نکاح آسہِ، یہِ گوٚژھ سانٮ۪ن گرن منٛز سون ذہن گوٚژھ یہِ بنُن۔ یُس یہِ دپہِ، مےٚ گٔژھ کامیٲبی میلٕنۍ، مےٚ گٔژھ سۄ کامیٲبی میلٕنۍ، ییٚمیُک رۄبن وعدٕ دیُت۔ سۄ کامیٲبی میلہِ مےٚ رۄبہٕ سُنٛد ماننہٕ سۭتۍ، بیٚیہِ رسول اکرم صلی اللہ علیہ وسلم ماننہٕ سۭتۍ۔ یہِ سوال ہٮ۪تھ یی ہا یہِ کٲنٛسہِ عالمِ دیٖنس نِش۔ أتی پرٛژھِ ہا تٔمِس، دَپہِ ہَس، مےٚ حض چھُ رِشتہٕ کَرُن، مےٚ ؤنۍ تو رۄب کیٛاہ مےٚ اَتھ مُتعلِق فرماوان؟ پَنٕنۍ رٮ۪واج، پَنٕنۍ کٲرِستٲنی ؤنۍ زٮ۪ن، ژٕ ؤنۍ زِ مےٚ رۄب کیٛاہ فرماوان مےٚ اَتھ مُتعلِق؟ بیٚیہِ وَن تہٕ مےٚ رسوٗلِ اکرم صلی اللہ علیہ وسلم کیٛاہ چھِ مےٚ اَتھ رِشتَس مُتعلِق فرماوان؟ ییٚلہِ یہِ تورٕ گایڈنس رَٹہِ، اَمہِ پَتہٕ پَکناوِ ہا یہِ پَنُن رِشتہٕ برونٛٹھ کُنَتھ، یِتھ پٲٹھۍ لَگہِ ہا أمِس یہِ نصیحت بکار۔ باقٕے گوٚو پَتہٕ سحرَس وِزِ خطبہ نکاح زیوٗٹھ بوزُن، تَمہِ سۭتۍ چھُنہٕ مسلہٕ حل گژھان۔ اَمہِ پَتہٕ چھُ وۄنۍ مسلہٕ یَتھ موقعس پٮ۪ٹھ، چوٗنٛکہِ مےٚ کوٚر مۄختصر ترجمہٕ یِمَن ژۄن آیتَن ہُنٛد، یِتھ پٲٹھۍ مےٚ گۄڈَے عرض کوٚر۔ وۄنۍ چھُ یَتھ موقعس پٮ۪ٹھ کَمَن کَتھَن ہُنٛد پَزِ اَسہِ خیال تھاوُن نکاح کِس معاملَس منٛز؟ گۄڈٕنِچی کَتھ ییٚمیُک اَسہِ خیال پَزِ تھاوُن، سُہ چھُ یِہوٚے کہِ یہِ نکاح چھُ کم از کم سُنت، کم از کم۔ ییٚلہِ مےٚ ووٚن کم از کم، اَمیُک مطلب گوٚو یہِ چھُ فرض تہِ آسان بعضے۔ آ، علماء دین چھِ وَنان یہِ چھُ فرض تہِ۔ فرض کر چھُ؟ ییٚلہِ أکِس اِنسانَس نکاح ورٲے پننِس سماجس منٛز پننِس شرم و حیاس رٲچھ کرٕنۍ مُشکِل آسہِ، أمِس پٮ۪ٹھ چھُ نکاح فرض۔ اَمیُک مطلب کیٛاہ گوٚو، أمِس پٮ۪ٹھ چھُ نکاح فرض؟ تۄہہِ ما چھِ بعضے مولوِیَن ہٕنٛز ٹٔرمہٕ زیادٕ فِکرِ تران؟ یہِ چھُ پرٛٮ۪تھ کُنہِ فنس چھُ پنٕنۍ پنٕنۍ ٹٔرمہٕ۔ بہرحال، وۄنۍ چھِ اَسہِ کوٗشِش کرٕنۍ، یہِ گوٚژھ واضح پہن گژھُن۔ واضح مطلب گوٚو یِتھ پٲٹھۍ فرض نٮ۪ماز چھِ، وٕنکیٚس چھُ عصرُک ٹایم۔ اگر أسۍ یہِ عصر نٮ۪ماز ژھٕنو ترٛٲوِتھٕے، أسۍ گژھو گۄناہ گار کِنہٕ نہ؟ یا اکھ اِنسان، یہِ چھُنہٕ ؤریَس نٮ۪مازٕے پران، یہِ چھُنہٕ رٮ۪تَس نٮ۪مازٕے پران، یہِ چھا گۄناہ گار کِنہٕ نہ؟ یِتھَے پٲٹھۍ چھُ سُہ اِنسان گۄناہ گار، ییٚمِس نکاح عٲیِد گوٚو کہِ یہِ چھُ أمِس فرض، مگر پتہٕ چھُنہٕ یہِ انجام دِوان، یہِ چھُ وۄنۍ گۄناہن اندر زندگی گُزاران۔ اکھ گوٚو یہِ ما پیٚیہِ گۄناہن منٛز، سۄ گٔے اکھ دٔلیٖل۔ بیٛاکھ گوٚو یہِ چھُ نکاح نہ کرنہٕ سۭتۍ تہِ گۄناہ گار، أمِس چھُ دۄہس تہٕ راتس یِوان گۄناہ لیکھنہٕ۔ کم گۄناہ؟ ژےٚ اوسُے نکاح فرض، ژےٚ کیٛازِ کوٚرُتھ نہٕ نکاح؟ یہِ سمجھو، یہِ چھُس بہٕ دیٖنٕچ کتھ ونان، یہِ چھَنہٕ ہنٛگہٕ تہٕ منٛگٕچ کتھ کینٛہہ۔ دوٚیِم مسلہٕ چھُ، نکاحس خٲطرٕ گوٚژھ انسان جلدی کرُن۔ حالانکہ وٕنکیٚنٕکۍ یِم زن اسہِ حالات چھِ پوٗرٕ عالمس، یِم چھِو تُہۍ سٲری زانان۔ رۄبس منٛگو، رۄبا یِمو انہِ گٹو نِش دِ نجات۔ رۄبا اتھ اندر یِم بیمار چھِ مسلمان، تِمن کر شفایہِ کامل عطا۔ اسہِ سارنٕے کر رۄبا امہِ مصیبت نِش حفاظت، تمام مسلمانن دِ امہِ نِش نجات۔ یِم اتھ اندر مسلمان گُزرے، تِمن کر شہادتُک مقام عطا۔ مگر امہِ باوجود چھُ، یُس زن یہِ نکاح چھُ، یہِ چھُ اسہِ سمجھُن کہِ رسول اللہ صلی اللہ علیہ وسلمن تہِ آے واریاہ مُشکِل حالات، جنگ، باقٕے غُربت، باقٕے مُشکِلات آے، وبا آس تِمن ایامن منٛز تہِ وۄتھان مُختٔلِف، مگر تمہِ باوجوٗد ٲسۍ نکاحس، مطلب، پننِس ٹایمس پٮ۪ٹھ کوٗشِش کرنہٕ یِوان تہٕ جلدی اوس نکاح کرنہٕ یِوان۔ تُہۍ وٕچھِو، اَسہِ اندر چھُ پرٛٮ۪تھ کانٛہہ اِنسان اکھ شکایت کران سماجن منٛز، گرن منٛز، کہِ شرم و حیا حض گوٚو کم، بے حیٲیی حض گٔے زیادٕ وغیرہ، یہِ چھِ أسۍ سٲری وَنان۔ مگر اَتھ دیُت علاج رسول اکرم صلی اللہ علیہ وسلمو وقتس پٮ۪ٹھ نکاح۔ مگر المیہ چھُ یہِ کہِ أسۍ چھِنہٕ وقتس پٮ۪ٹھ نکاح کرنہٕ خٲطرٕ تیار۔ أسۍ چھِ 40 وُہرِس تہِ، 45 وُہُر تہِ چھِ آسان وٕنۍ کشٲنی، وَلہٕ وٕچھو، یہِ ٹینشن چھُس نہٕ بہٕ وٕنۍ ہٮ۪نہٕ خٲطرٕ تیار۔ یورٕ چھُ تَتھ شیٖرِنۍ ہٕنٛز گۄژرِ پٮ۪ٹھ آسان لیکھِتھ ضروٗری، النکاح من سنتی۔ ہورٕ چھِ دَپان، یہِ ٹینشن چھُس نہٕ بہٕ ہٮ۪نہٕ خٲطرٕ تیار کینٛہہ۔ ہُتہِ گوٚو سُنت، یورٕ گوٚو ٹینشن، یورٕ گٔے أسۍ مُسلمان۔ اس لیے اَتھ پٮ۪ٹھ چھِ سونٛچنٕچ ضروٗرت۔ بیٛاکھ مسلہٕ یُس زَن چھُ، سُہ گوٚو یہِ نِکاحٕچ بُنیاد کیٛاہ گٔژھ آسٕنۍ۔ نِکاحس خٲطرٕ چھِ أسۍ بُنیاد، ییٚمہِ ساتہٕ أسۍ کَتھ کَران چھِ، واریاہَن چھِ واریاہ پرٛیارٹیٖز آسان۔ وۄنۍ یُس ساروی کھۄتہٕ زیادٕ سمجھدار سٲنِس سماجَس منٛز چھُ سمجھن یِوان، سُہ چھُ دَپان شرافت گژھِ آسٕنۍ۔ چھُنہ وَنان شرافت گژھِ آسٕنۍ؟ مگر قرآنِ مجیٖد کیٛاہ فرماوان؟ ولا تنكحوا المشركات حتى يؤمنوا ولا تنكحوا المشركين حتى يؤمنوا۔ رۄب چھُ فرمان، تُہۍ گٔژھِو ایٖمانَس چیک کَرٕنۍ، توحیٖدَس چیک کَرٕنۍ۔ یہِ ما چھُ شرکس منٛز؟ رسول اکرم صلی اللہ علیہ وسلم تہِ چھُ فرماوان، اذا اتاکم من ترضون دینہ و خلقہ، تُہۍ گٔژھِو دیٖنس، تُہۍ گٔژھِو اخلاقن ہُنٛد چیک کرٕنۍ أمِس جوانس۔ ٹھیٖک چھُ، پتہٕ چھُ بچہٕ سُنٛد یہِ تہِ کہِ یہِ چھا کماوان، یہِ ہیٚکیٛاہ پنٕنۍ بیٚیہِ پننِس بٲژ سٕنٛدۍ اخراجات تہِ پوٗرٕ کٔرِتھ، یہِ چھُ صحیح۔ مگر سُہ چھُ ثانوی طور، سیکنڈری سوال چھُ سُہ۔ گۄڈٕنیُک سوال چھُ یہِ کہِ أمۍ سُنٛد دیٖن، أمۍ سُنٛد ایٖمان، أمۍ سُنٛد اخلاق، أمۍ سُنٛد طریٖقہِ کار چھا صحیح۔ اَمہِ پتہٕ یُس زَن نِکاح کِس معاملَس منٛز بیٛاکھ اَکھ کَتھ اَسہِ یاد تھاوٕنۍ چھےٚ، سُہ گوٚو رسول اکرم صلی اللہ علیہ وسلم فرمان، اگر بہٕ کَرو تۄہہِ سوال کہِ دۄیو گَرو کوٚر رِشتہٕ، أکۍ لٲگۍ مثلاً لَچھ رۄپیہِ، بیٚکۍ لوگ 1 کَرور۔ اگر بہٕ تۄہہِ پرٛژھو کٔمِس توٚگ، سٲری وَنَن، "آ، ییٚمۍ حض کَرور لوگ، ٲخٕر چھِ حض یوٗتاہ خرچہٕ، یہِ کوٚت گژھِ؟" یہِ چھا محنتٕے کِنہٕ نہ؟ مگر رسول اللہ صلی اللہ علیہ وسلم فرمان، "ان اعظم النکاح برکۃ ایسرہ"۔ بے شک چھُ نکاحن اندر زیادٕ برکت وول سُہ نکاح یُس زیادٕ سہل آسہِ۔ تُہۍ وٕچھِو نکاح کوٗتاہ مُشکِل بنوو اَسہِ۔ تَوَے وٕچھِو تُہۍ یِم زَن یِم، مطلب، غٲر شرعی تعلقات، تِم چھِ عام گژھان۔ تِکیٛازِ یہِ چھُ قانوٗن، یَتھ سماجَس منٛز نکاح درٛوٚگراونہٕ یی، تَتھ سماجَس منٛز چھِ بدکٲری سستہٕ گژھان۔ مگر یَتھ سماجَس منٛز نکاح یِیہِ سستہٕ کرنہٕ، تَتھ سماجَس منٛز چھےٚ بدکٲری، بے حیٲیی عنقا تہٕ نایاب گژھان۔ مگر المیہ چھُ یہِ کہِ أسۍ چھِ اُلٹس پٮ۪ٹھ کٲم کران تہٕ نتیٖجہٕ چھِ أسۍ بدل انتظارس۔ اللہ تعالیٰ کٔرِنۍ اَسہِ سارنٕے اصلُک ہدایت۔ اس لیے ضروٗرت چھےٚ، تُہۍ وٕچھِو، مےٚ پیوٚو اکھ حدیث مبارک یاد، یُس زن متفق علیہ چھُ، صحیح بخاری، صحیح مسلمس منٛز، کہِ اکھ خاتوٗن آیہِ رسول اکرم صلی اللہ علیہ وسلم۔ تُہۍ وٕچھِو، أسۍ چھِنہ وَنان تِہُنٛد دور، تِہُنٛد طریٖقہٕ، تِہُنٛد نہ جانے نظام، تِہُنٛد وغیرہ۔ مگر اَمہِ پَتہٕ ییٚلہِ أسۍ تِہٕنٛز کَتھ کَران، تِہُنٛد طریٖقٕچ کَتھ کَران، تَتہِ نَس چھِنہٕ أسۍ پَتہٕ دَران۔ مولوی چھِنہٕ دَران تہٕ عام اِنسان کَپٲرۍ دَرِ؟ تُہۍ وٕچھِو، رسول اللہ صلی اللہ علیہ وسلم نِش ژاے اَکھ خاتوٗن اَکھ، أمۍ کوٚر عرض، بہٕ حظ چھَس تۄہہِ سۭتۍ یَژھان نِکاح کَرُن، یا رسول اللہ صلی اللہ علیہ وسلم۔ تُہۍ وٕچھِو، یہِ تھٲیزیو وارٕ دھیان کہِ سہل نِکاح کیٛاہ گٔیو۔ تِمو ترٛوو سرِ مُبارک بۄن کُنتھ۔ مطلب اوس کہِ مےٚ چھَنہٕ وۄنۍ نِکہٕچ ضروٗرت، مگر تِم ٲسۍ نہٕ اِنکار کران۔ تِکیٛازِ اِنکار چھُ، یہِ چھُ بعضے ہٲٹ کران أمِس اِنسانَس، أمِس چھُ ٹھیس واتان بعضے اَمہِ اِنکارٕ سۭتۍ۔ تَوَے کٔر تِمو خاموشی سان أمِس پننہِ، یَتھ أسۍ وَنو، عدمِ رغبتُک اظہار۔ اَمہِ پتہٕ ییٚلہِ یہِ معاملہٕ سپُد، اکھ صحابی ووٚتھ عرض کوٚرُن، یا رسول اللہ صلی اللہ علیہ وسلم، اگر نہٕ حظ تۄہہِ أمِس سۭتۍ نِکہٕچ رغبت چھےٚ، تیٚلہِ حظ کٔرِہِو تُہۍ مےٚ أمِس سۭتۍ نِکاح۔ وٕچھِو، مجلس کیٛاہ ٲس؟ صحابیہ چھِ خاتوٗن، یِہوٚے چھِ دَپان، بہٕ کَرٕ نِکاح۔ یَتھ زمانَس منٛز وٕچھِو کیٛاہ دٔلیٖل چھِ۔ ییٚلہِ اگر بٔچی آسہِ، یِہوٚے آسہِ وۄنۍ 40 ؤرِش، 45 ؤرِش وٲژمٕژ، اگر یہِ تہِ وَنہِ سٲنِس سماجَس منٛز، سٲنِس گَرَس منٛز، مےٚ کٔرۍتو نِکاح، أسۍ چھِ دَپان، یہِ چھِ بے حیا۔ پَتہٕ وٕچھِو تُہۍ، دروازٕ گوٚو، یَتھ رُکو نہٕ اَسہِ، شرعہٕ کِس کلامَس کوٚر اَسہِ دروازٕ بنٛد۔ بے حیٲیی ہٕنٛدٮ۪ن اَڈَن گٔے دروازٕ یَلہٕ۔ یَتھ چھِ أسۍ وٕچھان بُرٕ نظرو، تَتھ چھِ أسۍ پَتہٕ تھٮ۪کان۔ کوٗر ٲسٕم آز فلٲنۍ پارکہِ منٛز تہٕ بیٚنہِ ٲسٕم آز فلٲنۍ یَتھ ہوٹلَس منٛز۔ تِکیٛازِ اَتھ سماجَس چھُ یِتھی سزا پَتہٕ رۄب سٕنٛدِ طرفہٕ میلان۔ یہِ چھُ ییٚمہِ کُے یُس زَن اَسہِ شرعَس سمجھ، نعوذ باللہ، یہِ چھِ بے حیٲیی۔ رۄبن ہوو اَسہِ پتہٕ ہُتنَسن تَمیُک نظارٕ۔ اس لیے رۄبس منٛگِو، رۄبا اَسہِ ہاو اسلامُک تہٕ حیاہُک بہار۔ تہٕ عرض اوسُس بہٕ کران، ییٚلہِ أمۍ شخصن دوٚپ، اگر حظ مےٚ تُہۍ أمِس سۭتۍ نکاح کٔرِو، رسول اکرم صلی اللہ علیہ وسلم فرموو أمِس، وَن سا، ژےٚ چھےٚ مہرس منٛز دِنہٕ خٲطرٕ کینٛہہ؟ یہِ ووٚتھ دوٚپُن، نہ حظ کِہیٖنۍ۔ فرمووُس، گژھ ژھانٛڈ، اگر ژےٚ وٲجی میلہِ۔ تۄہہِ چھُ حدیث شریف بوٗزمُت، مگر مےٚ چھُ یہِ اَتھ اندر الگ مسلہٕ وٕنکیٚنَس وَنُن۔ گژھ ژھانٛڈ، اگر وٲجی میلی۔ یہِ گوٚو گرٕ، اورٕ آو، دوٚپُن، تَتہِ نہ حظ میج نہٕ مےٚ وٲج تہِ، شِستٕر وٲج، سۄنہٕ سٕنٛز نہٕ کینٛہہ۔ مےٚ نہ حظ میج نہٕ وٲج تہِ کِہیٖنۍ۔ گوٚو مہر چھُ اہم، مہر ژھانٛڈ۔ وۄنۍ میج نہٕ کِہیٖنۍ۔ اَمہِ پَتہٕ ییٚلہِ یہِ شخص آو، دوٚپُن، مےٚ نہ حظ کینٛہہ، وۄنۍ حظ چھےٚ مےٚ یہِ لوٗنٛگۍ، اگر حظ یہِ دِمَس۔ لوٗنٛگۍ ٲس أمِس لٲگِتھ، اِزار یَتھ وَنان چھِ تِم۔ اگر حظ یہِ دِمَس۔ وۄنۍ وٕچھِو تُہۍ، اَکہِ طرفہٕ چھِ گَرِ چھُنہٕ شِستٕر دٲیرٕ کِہیٖنۍ، دوٚیمہِ طرفہٕ چھِ دَپان، بہٕ کَرٕ نِکاح۔ سٲنِس جوانَس دَپو، ژٕ کیٛازِ نہٕ نِکاح کَران؟ دَپ، وٕنہِ چھِ 40 لَچھ جمع، وٕنہِ چھُنہٕ برابر خرچہٕ گوٚمُت تیار۔ ہُپٲرۍ گٔے تِم اولیاء اللہ تہٕ أسۍ گٔے تِہِنٛدۍ عاشق۔ یَپٲرۍ وٕچھِو طریٖقہٕ تِہُنٛد کیٛاہ تہٕ سون طریٖقہٕ کیٛاہ۔ نِکہٕچ اہمیت ٲس أمِس ییٖژ شدیٖد ذہنَس منٛز کہِ اَکٲے لوٗنٛگ چھِ لٲگِتھ۔ تُہۍ وٕچھِو رسول صلی اللہ علیہ وسلم جواب، فرمووُس، اگر ژٕ یہِ أمِس دِکھ، ژےٚ کیٛاہ تھاوَکھ پانَس؟ گوٚو، ژےٚ چھے نہٕ دوٚیِم لوٗنٛگ تہِ پانَس لاگنہٕ خٲطرٕ۔ یوٗت مُشکِلاتَن منٛز چھُ نفر، مگر دَپان چھُ نِکاح کَرٕ بہٕ۔ اَتھ چھِ وۄنۍ واریاہ مسٲیِل پَتہٕ کَنۍ۔ اَتھ چھُ اَکھ یہِ تہِ کہِ تِمَن اوس پَتہ کہِ حیا کوٗتاہ چھُ اہم، حیاہَس خٲطرٕ کوٗتاہ چھُ نِکاح اہم، تہٕ حیا کوٗتاہ چھُ ایٖمانَس خٲطرٕ اہم، تہٕ ایٖمان کوٗتاہ چھُ سانہِ زندگی خٲطرٕ اہم۔ تَوَے ٲسۍ اَتھ تِم اہمیت دِوان۔ اَمہِ پَتہٕ دوٚیِم مسلہٕ چھُ یہِ کہِ تِم ٲسۍ یہِ نہٕ تکلفاتَن منٛز، تِمَن اوس دیٖن صحیح پٲٹھۍ سمجھ آمُت۔ مےٚ ییٚتنَس بیٛاکھ اَکھ مِثال یاد کہِ أکِس جایہِ درٛاے اَکھ بٔچی، مےٚ نِش آو نفر، دوٚپُن، مےٚ حظ ٲس بٔچی، یہِ حظ، مطلب، سۄ حظ گٔیہِ جوانَس سۭتۍ۔ مےٚ اوس کٔمِس جوان؟ دوٚپُن، تٔمِس حظ اوس تٔمِس سۭتۍ نِکاح پٔرِتھ۔ مےٚ دوٚپ، سُہ کَتہِ روزان؟ دوٚپُن، تٔتی حظ اَسہِ ہمساے۔ مےٚ دوٚپُس، کٔژ ؤری گٔے نِکاحَس؟ دوٚپُن، 4 ؤری حظ۔ وۄنۍ حظ گٔے سۄ راتھ، سۄ حظ ٲس گژھان دۄہ دِش تٔمِس سۭتۍ۔ پتہٕ ییٚلہِ راتھ تہِ گٔے، مےٚ حظ دوٚپمَس، "بِہِو وۄنۍ توٗرۍ، وۄنۍ ما یِیِو یور۔" وۄنۍ ؤنۍتو حظ، مےٚ کیٛاہ چھُ کرُن؟ مےٚ دوٚپمَس، "ژےٚ چھُے پرُن الحمدللہ رب العالمین۔" دوٚپُن، "ہے، یہِ گوٚو نا یہِ؟" مےٚ دوٚپمَس، "کیٛاہ گوٚو؟" دوٚپُس، "گوٚو یہِ کہِ 4 ؤرین کتہِ اوسُکھ ژٕ؟ جوان بچہِ چھِ ہمسایہِ روزان، نکاح چھُ کٔرِتھ، رخصتی کیٛازِ چھَنہٕ یِوان؟" دوٚپُن، "مےٚ نہ حظ اوس نہٕ پونٛسَے، بہٕ کَرٕ ہا ولیٖمہ۔" مےٚ دوٚپُس، "ژےٚ اوس ہا ولیٖمہ مَتہِ؟ ولیٖمہ چھُ لٔڑکَس مَتہِ۔ وۄنۍ اگر ژےٚ بنڈارَے اوسُے لوٗکَن دیُن، بنڈارٕ چھا فرض؟ تَمہِ فرض، تَمہِ خٲطرٕ، بنڈارٕ خٲطرٕ کَرکھا ژٕ پنٛنٮ۪ن بَچَن عذاب؟" نتیٖجہٕ درٛاو یہِ کہِ سۄ بٔچی گٔے۔ مےٚ دوٚپمَس، "ژےٚ پَزِ وۄنۍ حمد پَرُن، شُکُر چھُ یہِ کہِ أمِس اوس نکاح کٔرِتھ۔" اس لیے مسلہٕ چھُ یہِ چیٖز کہِ أسۍ چھِ تِم چیٖز پانَس پٮ۪ٹھ پانَے بور کھالان، یِم نہ رۄبَن کھٲلۍ، نہ رسول اکرم صلی اللہ علیہ وسلمو کھٲلۍ۔ یہِ اوس صحابہٕ صٲبن پتہ، توے ٲسۍ تِم بے تکلف انسان، توے کٔرۍ رۄبن تِمن قرآن مجیدس منٛز تعریف۔ امہِ پتہٕ کیٛاہ فرماوان؟ عرض کران، اگر حظ مےٚ تُہۍ أمِس سۭتۍ نکاح کٔرِو۔ پتہٕ ییٚلہِ دوٚپُن لوٗنۍ، دوٚپہس، "ژٕ کیٛاہ تھاوکھ تیٚلہِ پانس؟" امہِ پتہٕ دوٚپُن، "وۄنۍ حظ کیٛاہ قرآن چھے یاد کینٛہہ؟" "اہن حظ، نم نم سورہ چھِم یاد۔" "اچھا، گژھ کرُس یِمے سورہ شریفہ یاد، نیر، بہٕ چھُس أمِس کران نکاح ژےٚ سۭتۍ، یہِ گٔیے ژےٚ وٕنکہِ پٮ۪ٹھ خاندارِنۍ۔" ٹھیٖک؟ یہِ کٔژ رٮ۪تھ لٔگۍ اتھ؟ یُس یہِ بہٕ واقعہ ونان چھُس، اتھ رشتس کٔژ رٮ۪تھ لٔگۍ؟ أکِس مجلس منٛز گوٚو، وۄنۍ ونہٕ بہٕ ییٚتہِ پِرٕ ہٕنٛز کتھ۔ اکھ جوان چھُ ونان بیٚکِس، دوٚپنس، "مےٚ ہا گٔے 8 ؤری گٔنٛڈِتھ، مےٚ نا گرِکۍ خانٛدرٕے کران۔" کٔژ ؤری گٔے گٔنٛڈِتھ؟ بیٚیہِ چھُو تۄہہِ پاے تَتھ منٛز سُہ ٹریفک چھُنہٕ گنٛڈُن چھُنہٕ، یہِ چھُنہٕ گٔنٛڈتھٕے یوت کینٛہہ تہٕ تیٚلہِ اوس سہلٕے۔ اَتھ چھُ ٹریفک پتہٕ پکناوُن۔ آز کم ٹرکہٕ چھےٚ پکان، اورٕ کمن گاڑٮ۪ن چھُ پگاہ اجازت۔ تۄہہِ چھا تران یہِ فکرِ میون ونُن، بہٕ کیٛاہ چھُس ونان؟ کم نفر گژھن آز یور، تِمن کمہِ قٕسمٕچ ٹرے آسان، تِمن کمہِ قٕسمٕچ مِٹھٲے آسہِ، تِمن کمہِ قٕسمُک مٮ۪وٕ آسہِ، تِمن کمہِ قٕسمٕچ بیکری آسہِ، تتہِ ییٚلہِ بیہن تِم کمہِ دروازٕ اژن، تتہِ کیُتھ ٹاٹھ آسہِ، تِم کیٛاہ کھٮ۪ن، یہِ سٲرٕے چھِ تِمن پیچیدگین ہٕنٛز کِتاب، یۄس اسہِ الگٕے زن تہِ چھِ نعوذ باللہ نازل گٔمٕژ۔ تتھ پٮ۪ٹھ چھِنہٕ أسۍ کمپرومائز کرنہٕ خٲطرٕ تیار۔ یِم گٔے أسۍ، ہم گٔے صحابہ کرام رضوان اللہ تعالیٰ علیہم۔ شخص چھُ دپان، مےٚ گٔے 8 ؤری گٔنٛڈِتھ، مےٚ چھِنہٕ رۄخصتی کران گرِکۍ۔ یس ونان چھُ دٔلیٖل، تٔمۍ دوٚپُس، مےٚ گٔے 15۔ بہٕ چھُس حٲرت کران، 15 ؤری تہِ ہٮ۪کہٕ نہٕ پٔزۍ پٲٹھۍ گٔژھِتھ کٲنٛسہِ انسانس، أمِس آسہِ گٔنٛڈِتھ رِشتہٕ، پتہٕ آسہِ نہٕ نِکہٕے گژھان۔ یہِ کر آسہِ گنٛڈنہٕ آمُت تہٕ یہِ کر گژھِ رۄخصتی؟ یورٕ وٕچھتو تُہۍ رسول اکرم صلی اللہ علیہ وسلم، مجلس منٛز آیہِ خاتوٗن، اورٕ درٛاے نکاح کٔرِتھ، خانٛدر کٔرِتھ یعنی۔ کتہِ تِم مٔنٛزِم یارٮ۪ن ہٕنٛز کِتابہٕ، کتہِ سُہ دٔلیٖلہٕ، کتہِ سُہ رسم و رٮ۪واج، کتہِ تِم بدعات و خرافات، کتہِ وۄنۍ چھِ مےٚ آز پرٛژھُن ہُمِس، ییٚلہِ مےٚ سُہ وَنی ہُہ دۄہ، پتہٕ چھُس اکھ گرٕ وول چھُ رٮ۪تہٕ واد چھِ أمِس دربہٕ در گژھان، اکھ چھُس وَنان بہٕ چھُسے ہُمہِ دۄہ یَلہٕ گژھان، یہِ ڈیٹ ہٮ۪تھ بیٚکِس، سُہ چھُس دَپان بہٕ چھُسے نہٕ اَمہِ دۄہ یَلہٕ کِہیٖنۍ۔ کران تٔمِس زارٕ پار، ہٮ۪وان بیٛاکھ ڈیٹ، گژھان تَپٲری بیٚکِس، سُہ چھُس دَپان بہٕ چھُسے نہٕ اَمہِ دۄہ یَلہٕ کِہیٖنۍ۔ پریشانہِ ہا، یِم پریشٲنی اَسہِ مٔلۍ ہٮ۪ژٕ فضوٗلَس پٮ۪ٹھ۔ اس لیے مختصر کرٕ بہٕ یِہوٚے چیٖز، وَنُن چھُ مےٚ یہِ کہِ رسول اکرم صلی اللہ علیہ وسلم فرماوان، پنٕنۍ کَتھ نہٕ، تِہُنٛد فرماوُن، برکت چھو نکاحس منٛز ژھانٛڈٕنۍ، نکاح کٔرِو سہل تہٕ آسان۔ سہلُک مطلب چھُنہٕ کہِ کھٮ۪موٕے نہٕ کینٛہہ، کھیوٚن چھُ، ہُرٮ۪ر تہِ چھُ کرُن اتھ دۄہس پٮ۪ٹھ۔ سہلُک مطلب چھُنہٕ کہِ کٲنٛسے دِمو نہٕ، شٲمِل تہِ چھِ لوٗکھ کرٕنۍ اتھ اندر، مگر سٲرسٕے اندر چھِ تھاوٕنۍ سہوٗلیت، اعتدال، نرمی نظرِ تل، بیٚیہِ چھُ بدعاتو تہٕ خرافاتو نِش دوٗر روزنٕچ کوٗشِش کرٕنۍ۔ امہِ پتہٕ چھُ ساروی کھۄتہٕ اہم نۄقطہٕ، یتھ پٮ۪ٹھ یہِ سورُے رشتہٕ چھُ آسان نژان، سُہ گوٚو حسنِ نباہ۔ یتھ رۄبن فرمو، "وعاشروہن بالمعروف"، "وعاشروہن بالمعروف"۔ بہٕ دِمہٕ تۄہہِ یِتھ پٲٹھۍ مثال۔ اکھ انسان چھُ، أمِس چھُ گژھان شوق، بہٕ لاگہٕ ہا پلو۔ پتہٕ چھُ کران یہِ پونٛسہٕ تیار، وۄنۍ چاہے بعضے کٲنٛسہِ لگہِ رٮ۪تھ، کٲنٛسہِ لگن 10 دۄہ اتھ پونٛسس خٲطرٕ۔ أمۍ کوٚر پونٛسہٕ تیار، امہِ پتہٕ چھُ گژھان یہِ، وۄنۍ کُس کپُر انہٕ، کس بزازس گژھٕ، اوٚن أمۍ یہِ کپر بیٚیِس۔ تتہِ تہِ چھُ واریاہ ٹینشن وۄتھان، کُنہِ ساتہٕ چھُ انسان گژھان یورٕ، تورٕ یِوان ژھوٚرُے، دپان، "آز میوٗل نہٕ مےٚ تیُتھ کپُر کینٛہہ یُس بہٕ ژھانٛڈان اوسُس۔ وۄنۍ چھُ سٕژ ضروٗرت۔" یہِ چھُس بہٕ قرآن ونان، "ہن لباس لکم و انتم لباس لہن۔" وۄنۍ چھُ سٕژ ضروٗرت۔ پتہٕ چھُ دپان، "ہے فلٲنۍ سٕژ"، أڑۍ چھِ تتھ تہِ سُفٲرِش تام وۄنۍ کرناوان، "ہے مےٚ کر سُفٲرِش فلٲنۍ سٕژس نِش۔" گوٚو، تِکیٛازِ سُہ ہسا سُوِ میانہِ مِزاز پَلو۔ اوٚنُن تَتہِ تہِ سُوِتھ۔ وۄنۍ لوگُن، لاسٹَس چھُ لٲگِتھ دَپان، مےٚ نہٕ باسان یہِ ٹھیٖک۔ کۭژاہ محنت آسان چلان۔ لاسٹَس کوٚت نَس واتان؟ یُس یہِ لاسٹَس یہِ جَچُن چھُ، یِہوٚے أتھۍ چھُ قرآنِ کریٖم وَنان، العشرة بالمعروف۔ رۄب فرمان، وعاشروهن بالمعروف۔ یا یَتھ آیتِ کریٖمہ مےٚ شروٗعس منٛز پَرے، ہن لباس لکم وانتم لباس لہن۔ بہٕ کَرٕ مۄختصر، مےٚ چھُ الحمدللہ یِمن بَچَن مُتعلق تھوڑا پَتہ۔ یُس یہِ بٔچی چھِ، یہِ چھِ الحمدللہ اِسلامِک سٹڈیٖزَس منٛز PG۔ یُس یہِ بَچہٕ چھُ، تٔمۍ سُنٛد تہِ بوٗز مےٚ، سُہ چھُ الحمدللہ دیٖنٕچَن مجلِسَن منٛز بیٚہان، دیٖندار چھُ۔ یِہوٚے چھُ اِنشاءاللہ حُسنِ ظن۔ اللہ تعالیٰ دِنکھ زیادٕ کھۄتہٕ زیادٕ رُت سمجھ، رُت کرنُک دِنکھ رۄب توفیٖق۔ تہٕ مگر مسلہٕ چھُ، نصیحتٕچ چھِ ہمیشہِ ضروٗرت۔ خاص کر یِم ییٚتنَس زِٹھۍ چھِ بِہِتھ، خاص کر چھُ ییٚتٮ۪تھ مردٕے آسہِ بِہِتھ، کم از کم تھٲیتو اکھ ذمہٕ دٲری، متہٕ ٲسۍتو یہِ کِتاب وٹان۔ مےٚ حظ وول یہِ بچہِ شانو پٮ۪ٹھ نکھٕ تہٕ بس۔ أمِس بچس چھِ، أمِس بچی چھِ ہمیشہِ آسان نصیحتٕچ ضروٗرت۔ گۄڈٕ چھِ تربیتٕچ ضروٗرت۔ تِکیٛازِ یُس یہِ نکاح چھُ، تۄہہِ آسیو پانہٕ وٕچھمُت سماجس منٛز، ڈگری وٲلۍ تہِ چھِ دربٕدر آسان اتھ منٛز، دولت وٲلۍ تہِ آسان دربٕدر، عہدٕ وٲلۍ تہِ آسان دربٕدر۔ اتہِ چھِنہٕ تِم چیٖز کار کران۔ تتھ بجایہِ أسۍ وٕچھان بعضے یِم جھونپڑین منٛز آسان، یِم نیٚبرِم آمٕتۍ، تِمن آسان نہٕ تتہِ ترٛاونس خٲطرٕ نہ تل کینٛہہ نہ پٮ۪ٹھٕ، تِم آسان بعضے خۄشحال تِم بٲژ، تِکیٛازِ تِمن آسان یہِ کسب سمجھ آمُت۔ یہِ چھُ کسب، یہِ رشتہٕ برونٛٹھ پکناوُن۔ یہِ اتھ چھُنہٕ ڈگرین سۭتۍ تیوٗت واٹھ کینٛہہ، نہ چھُ اتھ دولتس سۭتۍ تیوٗت زیادٕ واٹھ۔ زیادٕ خۄشحال چھِ، اگر تیٚلہِ حُسنِ نباہ کہِ اعتبار وٕچھو، تیٚلہِ چھِ زیادٕ خۄشحال غریٖب گرنٕے منٛز روزان۔ اس لیے یہِ چھِ سمجھنٕچ ضروٗرت۔ اگر أسۍ دیٖنی طور کتھ کرو، دیٖنی طور یۄس مےٚ اکھ ویٚٹھ کتھ سمجھ آیہِ، اگر أمِس لڑکس تہٕ أمِس سانہِ ہمشیرس اکھ کتھ ہمیشہِ ذہنس منٛز روزِ، اسہِ سارنٕے خٲطرٕ نصیحت، کہِ یُس اکھ مرد پننِس بٲژس سۭتۍ ورتاو کران چھُ، ییٚمہِ دۄہ أمِس یہِ سمجھ یی کہِ ییٚلہِ بہٕ نٮ۪ماز چھُس پران، نمازِ عصر چھِ ژور رکٲژ، اتھ کٔژ منٹ لگان؟ ژۄن رکٲژن کٔژن منٹ چھِو دِوان؟ اچھا، 10 منٹ۔ ییٚلہِ تکبیٖرِ تحریمہ کوٚر، اللہ اکبر، امہِ پتہٕ پھِروس سلام، 10 منٹ گٔژھِتھ۔ یِم 10 منٹ گُزرییا ثوابس منٛز کِنہٕ گۄناہس منٛز؟ پوٗرٕ ثواب 10 منٹن ہٕنٛدۍ کِنہٕ ٲٹھنٕے؟ 10۔ اتھ منٛز ہٮ۪کہٕ بہٕ کٲنٛسہِ ؤنِتھ، أمۍ یِم 10 منٹ یۄس أمۍ عبادت کٔر، ظٲہِرٕے چھُس بہٕ کتھ کران، أنٛدروٗن چھُ رۄبس پَے۔ رۄب کٔرِن سٲنِس حالس پٮ۪ٹھ رحم۔ أسۍ ہٮ۪کوٕ ؤنِتھ کٲنٛسہِ نفرن پرِ 10 منٹن نٮ۪ماز، نہ حظ ژےٚ میلی 5 منٹن ہُنٛد ثواب، ژےٚ میلنٕے 7 منٹن ہُنٛد ثواب، یہِ ہٮ۪کو أسۍ کٲنٛسہِ ؤنِتھ؟ باقٕے گوٚو رۄبس نِش کیٛاہ چھُ، سُہ چھُ رۄب زانان۔ تتھ منٛز چھِنہٕ أسۍ فٲصلہٕ کرن وٲلۍ، دخل دِنہٕ وٲلۍ نہٕ تہٕ فٲصلہٕ کم کرو أسۍ؟ ییٚمہِ دۄہ أمِس مردس یہِ سمجھ یی، خاتوٗن تہِ دۄشوٕنی، یُس تہِ کانٛہہ أسۍ ورتاو اکھ أکِس سۭتۍ کران چھِ، یہِ چھِ سانہِ خٲطرٕ رۄبہٕ سٕنٛز تِژھٕے عبادت، من و عن، یعنی برابر، ہو بہ ہو۔ یُس عبادت مےٚ تکبیٖرِ تحریمہ پٮ۪ٹھ سلامہِ تام بہٕ کران اوسُس، تمہِ دۄہ چھُ یِہنٛزِ زندگی منٛز گژھان انقلاب شروٗع۔ یوٚتامَتھ نہٕ یہِ سونٛچ چھُ بنان، توٚتام چھِ کورِ تہِ یِہوٚے آسان ذہن، مےٚ چھُ نٔرۍ ؤٹِتھ گژھُن۔ تہٕ لڑکس تہِ چھُ یِہوٚے ذہن آسان کہِ یہِ ییٚتہِ یہِ کھٮ۪وان چھِ، سۄ ژوٚٹ چھےٚ أمۍ سٕنٛزن ستن پیٖرن مِنت میٲنۍ۔ تتھ کیٛاہ چھُ پتہٕ آسان؟ تتھ چھُ پتہٕ جہالتس جہالت کی نتیجہ آسان۔ اس لیے ییٚمہِ دۄہ أمِس مردس یہِ سمجھ یی، یُس بہٕ خیال چھُس تھاوان پننِس، خیال پٮ۪ٹھ چھُس بہٕ شروٗع کران، خیال، پتہٕ گوٚو تٔمۍ سٕنٛدِ خٲطرٕ محنت، پتہٕ گٔے تٔمۍ سٕنٛدِ خٲطرٕ مطلب وقت صرف کرُن، پتہٕ گٔے تٔمۍ سٕنٛدِ خٲطرٕ محبت تٔمِس سۭتۍ، مِلن سٲری تٔمِس سۭتۍ ورتاوٕنۍ۔ یہِ سورُے ٹایم چھُ مےٚ برابر تِتھے پٲٹھۍ رۄبس نِش ثواب، یِتھ پٲٹھۍ مےٚ نٮ۪مازِ اندر چھُ ثواب۔ تمہِ دۄہ چھُ أمۍ سٕنٛزِ زندگی منٛز، أمۍ سٕنٛزِ سونٛچس منٛز یِوان انقلاب۔ یِتھے پٲٹھۍ چھِ یہِ بٔچی، أمِس چھُ عام پٲٹھۍ آسان غۄلٲمی نہٕ، چھُ آسان بعضے أمِس تہِ ذہن بناونہٕ آمُت، بعضے چھِ أمِس بناوان، باقٕے تہِ آسان یی ڈِکٹیٹ کران۔ بعضے چھُس پانس یُتھ ذہن آسان، بعضے چھُس باقٕے تہِ ونان، گٔے غۄلٲمی، ژےٚ چھے نہٕ غۄلٲمی کرٕنۍ۔ مگر ییٚمہِ دۄہ أمِس یہِ سمجھ یی کہِ یُس تہِ اکھ اکھ لحظہٕ أمِس پننِس خاندار سٕنٛزِ فرمان بردٲری منٛز، چاہے تٔمۍ سٕنٛدِس گرس منٛز بِہُنُے کۄنہٕ آسہِ، چاہے آرام کرُن کۄنہٕ آسہِ، چاہے رنُن کۄنہٕ آسہِ، تٔمۍ سٕنٛدٮ۪ن رشتہٕ دارن ہُنٛد رُت سلوٗک ٲسۍتن، تٔمۍ سٕنٛدٮ۪ن دوستن احبابن ہٕنٛز مہمان نوٲزی ٲسۍ، تمام یُس زن یہِ سٲرٕے کٲم چھِ، یہِ چھَس بہٕ پننِس خاندار سٕنٛز فرمان بردٲری کران، ییٚمہِ اعتبارٕ اتھ میلہِ مےٚ برابر تِتھے پٲٹھۍ ثواب، یِتھ پٲٹھۍ مےٚ تکبیٖرٕ پٮ۪ٹھ سلامہِ تامتھ چھُ میلان۔ تمہِ ساتہٕ چھُ انقلاب گژھان شروٗع۔ نتہٕ چھُ توٚتامَتھ یِہوٚے آسان، یہِ چھے نہٕ مےٚ مِنت، یہِ چھے نہٕ مےٚ چیٚٹۍ، توٚتامَتھ چھِ تِمے جواب آسان۔ مگر ییٚلہِ یہِ ذہن چھُ بنان، یہِ چھِ مےٚ عبادت، یہِ عبادت یی مےٚ قبرِ منٛز بکار، یی مےٚ آخرتس منٛز بکار، تمہِ دۄہ چھُ انقلاب شروٗع گژھان۔ اس لیے ژھوٚٹ اگر أسۍ أمِس بچس تربیت کرنٕچ کوٗشش کرو، أسۍ گژھو یی آسٕنۍ أمِس نِش طلب کران، ژےٚ توٚریا گوٚبرا فکرِ، أمِس بٲژٕ سٕنٛز پیروی چھےٚ رۄبہٕ سٕنٛز عبادت؟ ییٚلہِ اَسہِ ترِ فکرِ، آ، أمِس چھُ سمجھ آمُت، بس، ژٕ چھُکھ وۄنۍ اہل نکاحس خٲطرٕ۔ ژےٚ توٚرے گوٚبری فکرِ أمِس خاندار سٕنٛز فرمان بردٲری۔ خاندار سٕنٛز فرمان بردٲری منٛز چھُ پتہٕ واریاہ کینٛہہ یِوان۔ تَتھ منٛز چھُ تٔمۍ سٕنٛدِس مٲلِس ماجہِ سۭتۍ تہِ رُت سلوٗک، تٔمۍ سٕنٛدِ گرٕچ تہِ رٕژ رکھوالی، تٔمۍ سٕنٛدٮ۪ن بچن ہٕنٛز تہِ رٕژ پرورش۔ اَتھ اندر چھُ واریاہ پتہٕ مد یِوان۔ ییٚلہِ أمِس یہِ فکرِ ترِ، یہِ توٚرے ژےٚ فکرِ کہِ یہِ چھِ سٲرٕے رۄبہٕ سٕنٛز عبادت، ییٚلہِ أمِس یہِ سمجھ آو، یہِ بنے وۄنۍ اہل کہِ أمِس چھُ نکاح کرُن صحیح، یعنی أمۍ سٕنٛز تربیت چھِ صحیح گٔمٕژ۔ اس لیے ضروٗرت چھِ اَمہِ کتھِ ہٕنٛز کہِ أسۍ چھِ نکاحس پٮ۪ٹھ نظر تھاوان کہِ اتھ منٛز گژھِ نہٕ خرافات گژھٕنۍ، بدعات گژھٕنۍ، سۄ محنت کرٕنۍ گٔے ٹھیٖک، مگر زیادٕ چھِ ییٚمہِ محنتٕچ ضروٗرت کہِ بچن گٔژھ گژھٕنۍ صحیح تربیت، تاکہِ یِہنٛدِ نکاحن اندر وٕچھو أسۍ سُے بہار، ییٚمہِ بہارُک رۄبن دیُت قرآنِ کریٖمس منٛز اسہِ ییٚمہِ اندازٕ ہٮ۪س۔ فرمووُن کیٛاہ؟ فرمووُن، "ومن آیاته ان خلق لکم من انفسکم ازواجا"۔ رۄب سٕنٛزو نِشٲنیو منٛز چھُ کہِ تٔمۍ کٔرۍ تۄہی منٛز تُہنٛدۍ بٲژ پٲدٕ، "لتسکنوا الیہا"، تاکہِ تُہۍ لٔبِو تٔمِس نِش قرار۔ ییٚلہِ رۄب سٕنٛدِ دیٖنہٕ مُطابق چھُ رِشتہٕ پکناونہٕ یِوان، یہِ رِشتہٕ چھُ پتہٕ بنان باعث قرار۔ پتہٕ چھِوٕ نہٕ تُہۍ وٕچھان وانہٕ پٮ۪نجن پٮ۪ٹھ نفر دربدر، دٔپِوس، "ہیو، ژٕ کیٛازِ نہٕ گرٕ گژھان؟" دَپہِ، "ہتا تامَتھ چھُس یپٲرۍ کِنۍ یہِ دِل بہلٲییا کران، تِکیٛازِ گرٕ گژھو، اَتہِ ہا چھُ وۄتھان ٹینشن۔" یہِ جواب چھُنہٕ تورٕ یِوان، تِکیٛازِ ییٚلہِ یہِ قرار گرِ چھُ آسان، تٔمِس چھِ بے قرٲری نیٚبرٕ باسان۔ پتہٕ چھُنہٕ سُہ وانہٕ پٮ۪نجن پٮ۪ٹھ، پارکن منٛز، بیٚیہِ فضوٗل مجلسن منٛز لبنہٕ یِوان۔ سُہ چھُ قرارچہِ جایہِ لبنہٕ یِوان۔ سُہ قرار کتہِ چھُ تٔمِس؟ سُہ چھُ رۄبن فرمومُت، "لتسکنوا الیہا"، تاکہِ تُہۍ لٔبِو پننٮ۪ن بٲژن نِش قرار۔ "وجعل بینکم مودۃ ورحمۃ"۔ بیٚیہِ فرمان رۄب، بیٚیہِ دیُت پتہٕ تٔمۍ تۄہہِ درمیان مودت، یہِ گوٚو محبتُک انتہا، ورحمت، یعنی شفقت تہٕ ہمدردی۔ گوٚو، یہِ چھُنہٕ پتہٕ محبتُک تلاشس منٛز پارکن تہٕ ہوٹلن پھیران کینٛہہ، بلکہِ أمِس چھِ آسان یہِ دولت گرِ اللہ تعالیٰ ہن عطا کٔرمٕژ۔ مگر سۄ دولت چھےٚ بٲگرنہٕ سۭتۍ۔ تُہۍ وٕچھِو، عام پٲٹھۍ چھِ ییٚتہِ شکایت چلان، کٲنٛسہِ تہِ پرٛژھتو تُہۍ پننہِ گرُک حال، سُہ دَپیو تورٕ، "نہ حظ، اگر نہٕ بہٕ تہِ وۄنۍ درگُزر کرٕ، میانہِ گرٕکۍ حالات تہِ آسان نہٕ ٹھیٖک کینٛہہ۔" مگر تُہۍ وٕچھِو، الجزاء من جنس العمل، اسلامس منٛز چھِ ونان، یُس انسان یُتھ وَوِ، تیُتھُے لونہِ۔ أمِس زن ونہاو، ژٕ ہا چھُکھ پننِس بٲژس نِش نفرتٕچ شکایت کران، ژٕ وَن تہٕ، ژٕ کمہِ اندازٕ چھُکھ پننِس بٲژس سۭتۍ محبت ورتاوان؟ تَلہٕ سا وَن، کیٛاہ اوس اتھ منٛز طریٖقہٕ رسول اکرم صلی اللہ علیہ وسلم؟ امہِ پتہٕ وٕچھِو تُہۍ، أسۍ چھِ مثالہٕ دِوان ازواج طاہراتن ہٕنٛز کہِ تِمو کِتھ پٲٹھۍ کٔر مفلسی قبوٗل، مگر تِمو کِتھ پٲٹھۍ کوٚر ساتھ اختیار محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر تتھ مقابل چھِنہٕ أسۍ یہِ نظر تراوان کہِ رسول اکرم صلی اللہ علیہ وسلم تہِ کِتھ پٲٹھۍ ٲسۍ رفیق الشفیق، تِم کِتھ پٲٹھۍ ٲسۍ ہمدرد تہٕ غمگسار پننٮ۪ن بٲژن ہٕنٛدِ خٲطرٕ۔ تہِ بننٕچ چھِ ضروٗرت تاکہِ انسان لبہِ تیُتھُے پھل۔ رۄبس منٛگو ییٚتنس تہِ، رب العالمین کٔرِن یِمن تہِ اصلُک ہدایت، رۄب کٔرِن اسہِ تہِ اصلُک ہدایت۔ رۄبا منٛگان چھِ یِہنٛدٮ۪ن حالن پٮ۪ٹھ تہِ کر رحم، سٲنِس حالس پٮ۪ٹھ تہِ کر رحم، یِمن تہِ رٕتۍ پٲٹھۍ یہِ رشتہٕ برونٛٹھ پکناونُک توفیق تہٕ اسہِ تہِ کر پنُن عنایت۔ وۄنۍ کرو أسۍ انشاءاللہ ایجاب و قبول تہٕ امہِ پتہٕ دعائیہ کلماتن پٮ۪ٹھ اختتام۔ یُس زن یہِ نکاح چھُ، یتھ خٲطرٕ چھُ، یُس زن یہِ نکاح ییٚتہِ سپدان چھُ، یہِ چھےٚ بچی راحلہ رحمان دختر عبدالرحمان وانی، یِم زن پادشاہی باغ سرینگر روزان چھِ۔ تِہنٛدِ طرفہٕ چھِ ولی تِہنٛدۍ باب صٲب عبدالرحمان صٲب مجلس منٛز موجود۔ یِمن چھِ شاہد فیاض احمد بٹ صٲب، تِم کتہِ؟ فیاض احمد بٹ صٲب گواہ۔ دوٚیِم شاہد چھِ ایاز احمد بٹ صٲب۔ ایاز صٲب کتہِ؟ مُسمات راحلہ رحمان، یِہُنٛد نکاح چھُ سپدان عاقب غنی صٲبس سۭتۍ، ولدِ عبدالغنی صوفی، یِم زن نٹی پورہ روزان چھِ۔ تِہنٛدِ طرفہٕ چھُ وکیل عبدالغنی صوفی صٲب، تِہنٛدۍ والد صٲب، تہٕ یِمن چھِ شاہد محمد ایوب بٹ صٲب، تِم کتہِ؟ دوٚیِم شاہد چھِ ندیٖم حسین صٲب۔ یتھ نکاحس خٲطرٕ یُس زن مہر مقرر سپدیومُت چھُ، سُہ چھُ زیوراتن ہٕنٛز شکلہِ منٛز، ییٚمیُک قۭمتھ چھُ 4 لچھ رۄپیہِ۔ تمہِ منٛز چھُ تقریباً 3 لچھ رۄپیہِ وصوٗل گٔمٕتۍ، وۄنۍ چھُ 1 لچھ رۄپیہِ باقٕے۔ بیٚیہِ چھُ یتھ اندر، نکاحس اندر مہر مقرر کرنہٕ آمُت عمرہ تہِ۔ تہٕ بہرحال، اتھ متعلق چھُ سون سوال عبدالرحمان وانی صٲبس خٲطرٕ، یُس زن تۄہہِ یہِ مہرُک تذکرٕ بوٗزوٕ، اتھ مہرس بدل چھِوٕ تُہۍ مُسماتِ راحلہ رحمان النفس عاقب غنی صٲبس زوجیت خٲطرٕ بخشان؟ بخُش حظ، بخُش حظ۔ عبدالغنی صٲب، تۄہہِ تہِ بوٗزوٕ یہِ ذِکر مہرُک یُس زن مقرر تہٕ امیُک اکثر حصہٕ وصوٗل تہِ سپدیومُت چھُ۔ اتھ مہرس بدل چھُ یُس زن اتھ منٛز حصہٕ اسہِ باقٕے چھُ، سُہ چھُ، یُس زن زیورات چھُ، سُہ چھُ واجب الادا رخصتی تام۔ روٗد مسلہٕ عمرہُک، سُہ روٗد انشاءاللہ رخصتی بعد۔ تتھ منٛز چھُ یِہوٚے التماس کہِ سُہ گژھِ جلدی سے جلدی ادا کرنہٕ یُن۔ تہٕ تۄہہِ چھُ عبدالغنی صٲب، تۄہہِ سوال، یُس زن تۄہہِ مہر بوٗزوٕ، اتھ مہرس بدل چھِوٕ تُہۍ مُسماتِ راحلہ رحمان النفس عاقب غنی صٲبنِس نفسس پٮ۪ٹھ زوجیت خٲطرٕ قبوٗل کران؟ یہِ چھِ حظ قبوٗل؟ یہِ چھِ حظ قبوٗل؟ اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. رۄبا، منٛگان چھِ یہِ نکاح تھاو کامیاب۔ رۄبا، یہِ نکاح تھاو کامیاب۔ یِمن اَن رِشتُک بہار، یِمن کر اصلُک ہدایت، یِمن دِ اتحاد و اتفاق، یِم تھاوکھ تمام شرو نِش محفوٗظ۔ دۄشوٕنی گرن ہاو أمۍ رِشتُک بہار، اُمتِ مسلمس ہاو أمۍ رِشتُک بہار، سانٮ۪ن گرن تہِ کر پنٕنۍ دستگیٖری، اسہِ تہِ ہاو پننٮ۪ن اہل و عیالن ہُنٛد بہار۔ وآخر دعوانا أن الحمد لله رب